بسم الله الرحمن الرحيم. بسم الله الرحمن الرحيم. بسم الله الرحمن الرحيم. كذلك الله ربنا، كذلك الله ربنا، كذلك الله ربنا. اللهم اغفر للمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، تابع بيننا وبينهم بالخيرات، إنك مجيب الدعوات، إنك على كل شيء قدير، برحمتك يا أرحم الراحمين. هدیہ امیر المؤمنین علی ابن ابی طالب علیہ الصلوۃ والسلام صلوات۔ لا حول ولا قوة إلا بالله العلي العظيم. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والعاقبة للمتقين، والنار للعاصين، والجنة للموحدين. والصلاة والسلام على أشرف الأنبياء والمرسلين، حبيب إله العالمين، حبيب قلوبنا وطبيب نفوسنا، الذي سمي في السماء بأحمد وفي الأرضين بأبي القاسم مصطفى محمد. الذي كان المعراج سفره والبراق مركبه، وكان قاب قوسين أو أدنى مقامه، وقال: كنت نبيا وآدم بين الماء والطين. ثم الصلاة والسلام على أهل بيته الطيبين الطاهرين المعصومين المظلومين، الذين أذهب الله عنهم الرجس وطهرهم تطهيرا. سيما الإمام المنتظر الحجة بن الحسن، روحي وأرواح العالمين لتراب مقدمه الفداء، واللعن الدائم على أعدائهم أجمعين من الآن إلى قيام يوم الدين. أما بعد، قال الحكيم في القرآن الكريم، وهو أصدق القائلين وقوله الحق: بسم الله الرحمن الرحيم. ومن الناس من يشري نفسه ابتغاء مرضات الله، والله رءوف بالعباد. صدق الله العلي العظيم. یہِ مجلس مجلس نورانی گژھنہٕ خٲطرٕ، نظر عنایت امیر المؤمنین حٲصِل گژھنہٕ خٲطرٕ، تہٕ یِمو التماس دعا ووٚنمُت، خصوصاً کینٛہو بٮ۪مار دارو چھُ التماس دعا کوٚرمُت، حاضریٖن منٛز کانٛہہ، ملتمسیٖنن منٛز کانٛہہ بٮ۪مار آسہِ، ہدیہ امیر المؤمنین علی ابن ابی طالب علیہ الصلوۃ والسلام بار دیگر صلوات۔ اللهم صل على محمد۔ خداوند تبارک و تعالیٰ سُنٛد شکر و ثنا، حمد و ثنا، ییٚمۍ خالقن بشریت کِس لباسس منٛز یتھ دُنیاہس منٛز أنۍ اور امہِ پتہٕ عظیٖم اکھ احسانہ کوٚرُن کہ اُمتی جناب محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم منٛز دِتِن قرار۔ اور امہِ پتہٕ تہِ اکھ عظیٖم احسان سٲنِس حقس منٛز دِتُن بجا۔ سُہ گوٚو کہ سُہ شیٖر دیُتُن سون رزق قرار، سۄ کۄچھ دِژٕن سٲنۍ گۄڈٕنِچ درس گاہ تہٕ تربیت گاہ قرار، یتھ کۄچھِ منٛز، یتھ شیٖرس منٛز اسہِ ابتدا پٮ۪ٹھے محبت محمد و آل محمد علیہم الصلوۃ والسلام میلیو۔ تمے شیٖرُک تہٕ تمے کۄچھِ ہُنٛد، تمہِ حرارتُک تہٕ پاکیزگی ہُنٛد اثرٕے چھُ کہِ سٲنۍ زندگی ابتدا پٮ۪ٹھ انتہاہس تام چھِ یتھ دربارس سۭتۍ منسلک گژھان۔ أسۍ چھِ ہمیشہِ یِمن ہستین سۭتۍ روزان۔ ییٚمہِ ساتہٕ یِم خۄش آسن، أسۍ تہِ چھِ خوشی مناوان۔ ییٚمہِ ساتہٕ یِم غمگیٖن آسن، أسۍ تہِ پنُن پان مُصیبت زد کران۔ یہِ سورُے دیُت تمہِ پاک شیٖرُک اثر، تمہِ رٕژِ تربیتُک اثر۔ خدایس کُن شُکر کہِ نعمت میلے، ژھانٛڈُن پیوٚو نہٕ کینٛہہ۔ سۄ نعمت کہِ یِمن ایامن منٛز گٔے دٲخل بحیثیت مہمان خدا۔ مگر آز چھُ فقط مہمان خدا یٲتۍ نہٕ کینٛہہ، اکھ چھُ مہمان خدا، میزبان چھُ سُہ خالق پانے، مگر چھُ عزادار امیر المؤمنین علیہ الصلوۃ والسلام۔ کیازِ خالق چھُ آز پانہٕ انتظارس، میون ولی کر یی، آز شبُک مہمان چھُ۔ پیغمبر خدا صلی اللہ علیہ وآلہ وسلم منتظر۔ لہذا أسۍ تہِ چھِ سمیمٕتۍ آز بحیثیت عزادار چھُ، کیازِ عالمُک امام چھُ۔ مگر یوٚتن تام تعلق چھُ شخصیت امیر المؤمنین علیہ الصلوۃ والسلام، ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ تاریخی حسابہٕ، روایاتی حسابہٕ، قرآن آیت تُلو بسم اللہ پٮ۪ٹھ والناسس تام، ہر جایہِ چھُ اعلان أمِس ولی خداے سُنٛد گژھان۔ کُنہِ جایہِ أمۍ سُنٛد تقواہُک اعلان گژھان، کُنہِ جایہِ أمۍ سٕنٛدِ خلوٗصُک اعلان گژھان، کُنہِ جایہِ أمۍ سٕنٛدِ شجاعتُک اعلان گژھان، کُنہِ جایہِ أمۍ سٕنٛدِ قربٲنی ہُنٛد اعلان گژھان، کُنہِ جایہِ أمۍ سٕنٛدِ جہادُک اعلان گژھان، کُنہِ جایہِ أمۍ سٕنٛدِ خوفِ خدایُک اعلان گژھان۔ یعنی ییٚتٮ۪ن تہِ أسۍ اسلامی منابعن نظر تراوو، تعصبُک عینک کٔڑِتھ ژھٕنو، امہِ پتہٕ قرآن و روایات و احادیث و تاریخ تُلو، ہر جایہِ چھُ امیر المؤمنین نظرِ یِوان۔ ہر جایہِ ییٚتٮ۪ن تہِ وٕچھو، تاریخ ٲسِن، چاہے پیغمبر صلی اللہ علیہ وآلہ وسلم سٕنٛدِ اعلان نبوت پتہٕ ٲسِن یا نبوت برونٛہہ، مکس منٛز ٲسِن یا مدینس منٛز ٲسِن، خود امیر المؤمنین علیہ الصلوۃ والسلام مکہ و مدینہ و امہِ پتہٕ کوفس تام ہر جایہِ چھُ اکھ نمایاں پہلو امیر المؤمنین سُنٛد اسہِ برونٛہہ کنہِ یِوان تھاونہٕ۔ بس ونان کیٛاہ چھُ؟ اے محب، اے مسلمان، بلکہ بشریتس پیغام دِوان، اے انسان، ژٕ تاریخس منٛز کُن تہِ جایہِ گژھ، کائناتس منٛز کُن تہِ جایہِ گژھ، شخصیت امیر المؤمنین علیہ الصلوۃ والسلام بعد از رسول صلی اللہ علیہ وآلہ وسلم کانٛہہ بے نظیر شخصیت مثل امیر المؤمنین میلیو نہٕ تۄہہِ۔ یعنی افضل ترین مخلوق، افضل ترین شخصیت بعد از خدا و رسول صلی اللہ علیہ وآلہ وسلم، سۄ چھِ یِہوٚے شخصیت امیر المؤمنین علیہ الصلوۃ والسلام۔ کیازِ ولی خدا، جانشین رسول صلی اللہ علیہ وآلہ وسلم۔ ییٚمہِ ساتہٕ کُنہِ کانٛہہ قائم مقام بناوان چھِ، جانشین ییٚمہِ ساتہٕ بنیو، یہِ چھُ خود بخود اعلان کران کہِ یِم صفات، یِم کمالات پیغمبر صلی اللہ علیہ وآلہ وسلمس منٛز لبنہٕ چھِ یِوان، تِم گژھن بنفس نفیس أمِس ولیس منٛز، أمِس جانشینس منٛز تہِ یِن لبنہٕ۔ کیازِ جانشین بنہِ سُے یُس ہُمۍ سٕنٛز صلٲحیت آسہِ تھاوان، أمۍ سٕنٛز کٲم ہیٚکہِ برونٛہہ پکنٲوِتھ۔ ییٚمہِ ساتہٕ وۄنۍ تِم صلٲحیت آسن کِہیٖنۍ، جانشینی بناوُن، سُہ تہِ انسان بنایہِ نہٕ کینٛہہ۔ وۄنۍ دپو انسانن بنوو، مخلوقن بنوو، بشرن بنوو، تہٕ لہذا یِمن گٔے غلطی بناونس منٛز، صحیح انتخاب کوٚرُکھ نہٕ کینٛہہ۔ وۄنۍ ییٚمہِ ساتہٕ خالق اعلان کرنایہِ بزبان پیغمبر صلی اللہ علیہ وآلہ وسلم، یا رسول اللہ صلی اللہ علیہ وآلہ وسلم، ہاں، غدیر خُمس منٛز تتھ اعلان، اگر نہٕ یہِ انجام دیُتُتھ، فما بلغت رسالہ، کہِ أمِس ولی سُنٛد اعلان کر، گویا اگر نہٕ یہِ کٲم انجام دِژٕتھ، گویا رسالت تہِ انجام دِژٕتھ نہٕ کینٛہہ۔ یعنی امہِ مقامُک، خالق ییٚمہِ ساتہٕ وۄنۍ کرِ پیغمبر ہٕنٛز عظیٖم شخصیت یہِ اعلان کرِ، بس یہِ شخصیت، یہِ وصی، یہِ آسہِ نہٕ معموٗلی کانٛہہ انسان کینٛہہ۔ یہِ چھُ سُہ ییٚمِس قرآن بحیثیت ولی خدا تہِ، بحیثیت قربان ایثارس منٛز گۄڈٕنیُک شخص، پیغمبر صلی اللہ علیہ وآلہ وسلمس پٮ۪ٹھ اعلان نبوت پٮ۪ٹھ ایمان انن وول گۄڈٕنیُک شخص، یُس اعلان چھُ کران، حمایتُک اعلان کران، قربٲنی ہُنٛد اعلان کران۔ دعوت ذوالعشیرہ وٕچھو، اتٮ۪ن علی برونٛہہ برونٛہہ، شب ہجرت آسہِ علی برونٛہہ برونٛہہ، شعب ابی طالب آسہِ علی برونٛہہ برونٛہہ یِوان۔ یعنی کُنہِ جایہِ چھُنہٕ کانٛہہ میدان اَسہِ تاریٖخس منٛز میلان، کانٛہہ عظیٖم واقعہ ٲسِن ییٚتٮ۪ن نہٕ امیر المؤمنین علیہ الصلوۃ والسلامس حٲضِر چھُ یِوان لبنہٕ۔ بس دپان، یِم أسۍ منسلک یِژھ ہِش شخصیت سۭتۍ گٔے کہ أسۍ دِمو صبح و شام اذان منٛز، اقامت منٛز یہِ اعلان کرو، اشہد ان امیر المؤمنین و امام المتقین علی ولی۔ دپان چھُ یِمن محبن، یِمن دعوادارن تہِ چھُ یِمن خصوصیاتن پٮ۪ٹھ نظر ترٛاوٕنۍ۔ سٲنِس آغس منٛز کم کم خصوصیات آسہٕ، کمن کمن خصوصیاتن ہُنٛد، اخلاقن ہُنٛد مٲلِک اوس یہِ سون مولا۔ دپان چھُ، گۄڈٕ چھُ پانے گۄڈٕنیُک چیٖز اعلان کران، امیر المؤمنین، یہِ ہسا چھُ مؤمنینن ہُنٛد امیر، منافقن ہُنٛد امیر چھُنہٕ کینٛہہ، دھوکہٕ بازن ہُنٛد امیر چھُنہٕ کینٛہہ، حرام کھٮ۪نہٕ والٮ۪ن ہُنٛد امیر چھُنہٕ کینٛہہ۔ یہِ چھُس بہٕ پانے اعلان کران۔ ییٚمہِ ساتہٕ بہٕ پانے اعلان کوٚر، گوٚو مےٚ چھِ مؤمنانہٕ صفت پانس منٛز پٲدٕ کرٕنۍ، ادٕ چھُم اعلان کرُن۔ کیازِ قرآن آواز دِوان، یا ایھا الذین آمنوا لم تقولون ما لا تفعلون۔ اے ایمان انن والیو، تُہۍ کیٛاہ حض تِمن چیٖزن ہٕنٛدۍ دعویٰ کران، تِم چیٖز ونان یِم نہٕ پانہٕ انجام چھِو دِوان؟ ییٚمہِ ساتہٕ أسۍ وۄنۍ پانہٕ صبح و شام اعلان کرو، امام المتقین، متقینن ہُنٛد امام، پرہیزگارن ہُنٛد امام، خوف خدا تھاون والٮ۪ن ہُنٛد امام، ییٚمہِ ساتہٕ یِمن ہُنٛد امام چھُ، گوٚو غیر متقی سُنٛد امام چھُنہٕ کینٛہہ۔ بحیثیت ہادی، یہِ کہِ اورٕ ونہِ پانہٕ امام، اہنہٕ، یہِ چھُ میون محب، یہِ چھُ میون پیروکار۔ ییٚمِس شخصس منٛز نہٕ تقویٰ آسہِ، پرہیزگٲری آسہِ، خوف خدا آسہِ، ولو یہِ اعلان صبح و شام کوٗتاہ تہِ کرِ، امام المتقین، میون مولا چھُ آغا امیر المؤمنین علیہ الصلوۃ والسلام۔ معیار چھُ محب بننس، پیروکار امیر المؤمنین علیہ الصلوۃ والسلام بننس، تہٕ شیعہ امیر المؤمنین علی ابن ابی طالب علیہ الصلوۃ والسلام بننس۔ اتٮ۪ن چھُ بناوُن کردار، پکُن چھُ أکِس أکِس قدمس پٮ۪ٹھ۔ یہِ محب، یہِ شیعہ، یہِ رُکہِ نہٕ أکسٕے جایہِ کینٛہہ۔ دپہِ جناب، مےٚ کوٚر محبتُک اعلان، امہِ پتہٕ کرِ بس، وۄنۍ چھُ مےٚ یُتُے یوت کٲفی۔ بلکہِ أمِس چھُ برونٛہہ پکُن، کیازِ راہ علی، صراط امیر المؤمنین علیہ الصلوۃ والسلام چھُ واریاہ عظیٖم صراط، واریاہ بُلند صراط۔ یِم اتھ وتہِ پٮ۪ٹھ کھٔتۍ، یِم وٲتۍ اعلیٰ مقامن، مگر اَڑِ وتے ژٔلۍ نہٕ واپس کِہیٖنۍ۔ ارادٕ سان کھٔتۍ، محکم اتھ وتہِ پٮ۪ٹھ روٗدۍ پکان، پکان روٗدۍ، مگر اعلیٰ درجاتن وٲتۍ۔ مثال چھُ تاریخس منٛز برونٛہہ کنہِ میثم تمار ہِش شخصیت، مقداد ہِش، سلمان فارسی و ابو ذر غفاری، تمام یِم شخصیات، مالک اشتر، یِم ما ٲسۍ معصوم گۄڈے؟ عام شخص ٲسۍ۔ مگر کیٛاہ پٔکۍ، اعلان کوٚرُکھ، زبانہِ تہِ کوٚرُکھ اعلان، دِلہٕ سۭتۍ تہِ کوٚرُکھ اعلان، عملہِ تہِ دیُتُکھ اعلان کٔرِتھ، نہ، أسۍ چھِ پیروکار امیر المومنین علیہ الصلوۃ والسلام۔ کتھ مقامس منٛز وٲتۍ؟ کہِ اتھ مقامس کہِ علی تہِ چھُ یِمن پنُن محب ونان۔ خود مولا چھُ اعلان کران، یِم ہا چھِ میٲنۍ محب، یِم چھِ میٲنۍ پیروکار۔ خود مولا چھُ یِمن کیفیت شہادت تِمن دِوان، اے میثم، پوٚکھا میانہِ وتہِ پٮ۪ٹھ؟ یہِ وتھ ہا چھے عظیٖم وتھ، مگر اتھ چھِ مشکلات تہِ سۭتۍ، اتھ چھے سختی تہِ سۭتۍ۔ اگر اعلیٰ درجس چھُے واتُن، تیٚلہِ چھُے سختی تہِ تُلٕنۍ، پریشٲنی تہِ تُلٕنۍ، مظلومیت تہِ تُلٕنۍ، حق نِش یِکھ محروم تہِ کرنہٕ۔ میثم تہِ چھُ اعلان کران، آ، بہٕ تہِ پکہٕ ٲخرس تام۔ امہِ پتہٕ یُتھُے عظیٖم مرحلس تام چھُ واتان، امہِ پتہٕ چھُس مولا پانہٕ شہادتٕچ کیفیت دِوان۔ میثم، تیار چھُکھا؟ چٲنۍ شہادت یی یِتھ کٔنۍ، زبان یی جُدا کرنہٕ، دارس یِکھ کھالنہٕ، بند بند یِنَے جُدا کرنہٕ۔ ترٛاوکھا میون محبت توتہِ؟ نہ یا علی، توتہِ چھُس چٲنِس محبتس منٛز گرفتار، توتہِ ترٛاو نہٕ محبت کینٛہہ۔ کیازِ؟ کیازِ چھُ یہِ انسان؟ کیازِ چھُ میثم تمار اکھ عام انسان؟ یعنی اسے ہیوٗ بشر اوس، معصوم اوس نہٕ کینٛہہ، مگر ییٚمہِ ساتہٕ پتہٕ دریائے علم و ایثار و معرفت امیر المؤمنین علیہ الصلوۃ والسلامس منٛز گۄتہٕ چھُ دِوان، اتہِ چھُ وٕچھان باقٕے دُنیا چھُ فٲنی، باقٕے دُنیاہس منٛز چھُنہٕ کِہیٖنۍ، اتہِ چھُ ظلمتٕے یٲژ۔ یہِ کینٛژھا چھُ، سُہ چھُ دامنِ امیر المؤمنین علی ابن ابی طالب علیہ الصلوۃ والسلامس منٛز۔ یہِ کینٛژھا چھُ دُنیا و آخرت، سُہ چھُ پیروکاری امیر المؤمنین علی ابن ابی طالب علیہ الصلوۃ والسلام۔ اوے چھُ اعلان کران، نہ دُنیہٕچ یہِ سختی، یہِ کر برداشت، بہٕ یِمہٕ دارس کھالنہٕ، مسلہٕ چھُنہٕ کِہیٖنۍ۔ مےٚ یہِ زبان ذکرِ علی باپتھ جُدا کرنہٕ، مسلہٕ چھُنہٕ کِہیٖنۍ۔ کیازِ یہِ چھُ وٕچھان وۄنۍ معرفت چو أچھو۔ اگر بہٕ دُنیاہس منٛز روزٕ، مگر علی دِلس منٛز آسم نہٕ، عملہِ منٛز علی آسم نہٕ، پنُن مولا علی آسم نہٕ کِہیٖنۍ، یہِ دُنیا نہ چھُنہٕ کِہیٖنۍ۔ اتہِ چھُ ظلمت، اتہِ چھُ انہِ گٹہٕ، اتہِ چھُ تاریٖکی۔ لہذا چھُ دپان، یہِ اڑِ گٲنٹُک سختی تُلہٕ، یہِ جسمس یِم سختی یِین، یِم کرٕ برداشت، اما میون روح گژھِ ہمیشہِ خٲطرٕ مسروٗر۔ یہِ روح آسہِ دُنیاہس منٛز تہِ مسروٗر، کیازِ میون آقا مولا چھُ امیر المؤمنین علیہ السلام۔ آخرتُک سفر تہِ چھُم أمِس مولاہس سۭتۍ پتہٕ کرُن۔ لحظہ احتضار پٮ۪ٹھٕ ٲخر مرحلس تام، حوض کوثرس تام چھُ ہر جایہِ مےٚ علی لبنہٕ یِوان۔ یی مےٚ دستگیٖری کرنہِ، یی مےٚ بکار ہر کُنہِ مرحلس پٮ۪ٹھ۔ مےٚ چھُ پُلِ صراطس ترُن، اتٮ۪ن چھُ شناختی کارڈ امیر المؤمنین سٕنٛد ولایت۔ مےٚ چھُ احتضار کِس حالتس منٛز گژھُن، اتہِ چھُ یِم مولا امیر المؤمنین علیہ السلام شہادت دِنہٕ، آ، یہِ میون محب، میون پیروکار، میانٮ۪ن فرموداتن پٮ۪ٹھ عمل کٔرمٕژ۔ عیناً یِتھ کٔنۍ اصحاب سید الشہداء علیہم الصلوۃ والسلام یِوان لبنہٕ۔ شب عاشورہ ییٚمہِ ساتہٕ سید الشہداء امام حسین علیہ السلام یِمن چراغ خاموش کران، گٔژھِو میانیو اصحابو، بہٕ چھُسو تۄہہِ پٮ۪ٹھ بیعت تُلان۔ جنتٕچ ضمانت تہِ چھُسو دِوان۔ یِمن چھَنہٕ تۄہہِ سۭتۍ کٕہٕنۍ کٲم، فقط مےٚ سۭتۍ کٲم۔ مگر اکھ تہِ نہٕ وۄتھان یہِ ژلان اتٮ۪ن۔ کیازِ دپان جناب جنت تہِ میلیو، امام تہِ رٲضی، وۄتھو وۄنۍ نیرو۔ پنُن گرٕ بال تہِ بچہِ، بچہِ تہِ گژھن نہٕ یتیٖم کینٛہہ، خاندارنہِ تہِ گژھن نہٕ مۄنجہِ کینٛہہ، مال و اموال تہِ بچہِ۔ مگر اکھ شخص چھُنہٕ گژھان استاد کینٛہہ۔ کیازِ؟ کیازِ یِم چھِ شب عاشورہ تتھ عظیٖم معرفت کِس مرحلس وٕچھان۔ وۄنۍ چھُ ییٚمہِ ساتہٕ سید الشہداء پانہٕ چھُکھ ہاوان تُہُنٛد مقام کیٛاہ، حبیب ابن مظاہر، جناب حر، تمامن چھُ ہاوان پنٕنۍ پنٕنۍ مقام آخرت۔ یِم کیٛاہ چھِ وۄنۍ اتٮ۪ن ونان؟ دپان چھِ، أسۍ ہے دُنیاہس منٛز گژھو تہٕ گژھو کیٛاہ کرنہِ؟ تتھ دُنیاہس منٛز گژھو تہٕ گژھو کیٛاہ کرنہِ، ییٚتٮ۪ن نہٕ سید الشہداء امام حسین علیہ الصلوۃ والسلام ہیوٗ امام آسہِ۔ لہذا أسۍ کرو یہِ تہہِ تیغ گژھُن برداشت، تریشہِ ہوٚتُے ذبح گژھُن برداشت، ہاں، جُدٲیی خانوادس نِش برداشت، مگر سید الشہداء علیہ الصلوۃ والسلام سُنٛد دامن یہِ ترٛاوو نہٕ کینٛہہ۔ وۄنۍ چھُ معرفت امیر المؤمنین تہِ چھُ یِہوٚے کٲم کران انسانس۔ یہِ چھُ مومنیٖنن انان، امہِ پتہٕ چھُکھ سُہ معرفتُک دروازٕ یلہٕ ترٛاوناوان، گۄنہُک یہِ دروازٕ چھُکھ بنٛد کرناوان۔ مگر انسانس تہِ ییٚلہِ ارادٕ پانہٕ آسہِ، کیازِ کۭتیاہ آے، یِم ٲسۍ دربار امیر المؤمنینس منٛز صبح و شام آسان، مگر ٲخر مخالف امیر المؤمنین بنے۔ کۭتیاہ ٲسۍ؟ اسہِ چھُنہ از، اسہِ سۭتۍ یُس مسلہٕ چھُ، اسہِ وٕچھ نہٕ پانہٕ فضائل امیر المؤمنین کینٛہہ، شجاعت امیر المؤمنینُک مشاہدٕ یِمو أچھو کوٚر نہٕ کِہیٖنۍ، تقوی امیر المؤمنین وٕچھ نہٕ کِہیٖنۍ، زہد امیر المؤمنین مشاہدٕ کوٚر نہٕ کِہیٖنۍ۔ اسہِ یہِ کینٛژھا ووت روایاتن ذٔریعہٕ، غیبہٕ ذٔریعہٕ بوٗز، الذین یؤمنون بالغیب، اسہِ اوٚن غیبس پٮ۪ٹھ ایمان۔ یہِ چھُ اکھ عظیٖم چیٖز، مگر أسۍ اتھ ایمانس پٮ۪ٹھ ٲسِتھ، علماء چھِ فرماوان، یُتُے نہ چھُنہٕ کٲفی کہِ اتھ ایٖمانس پٮ۪ٹھ ٲسِتھ، محبتس پٮ۪ٹھ ٲسِتھ، دۄن ژۄن فرمائشاتن پٮ۪ٹھ عمل کرکھ، امہِ پتہٕ تھٲیزن پنُن دِل خۄش، بس وۄنۍ چھُنہٕ مےٚ پرواے۔ أمِس خبر کۭتیاہ ٲسۍ تِم یِمو پننیو أچھو مشاہدٕ کوٚر فضیلت امیر المؤمنین علیہ الصلوۃ والسلام، یِمو پننیو چشمو مشاہدٕ کوٚر تقوی امیر المؤمنین، یِمو پننیو چشمو مشاہدٕ کوٚر زہد امیر المؤمنین، یِمو پننیو چشمو وُچھ جہاد امیر المؤمنین، شہادت امیر المؤمنین، اعجاز امیر المؤمنین، کرامات امیر المؤمنین۔ مشاہدٕ کوٚرُکھ، صبح و شام ٲسۍ زندگی کران، وۄتھان بیہان سورُے امیر المؤمنین علیہ الصلوۃ والسلامس سۭتۍ۔ مگر کیٛاہ وجہ گوٚو، یِمے أکِس مرحلس منٛز چھِ واتان، یِمے چھِ مخالفت کران امیر المؤمنین علیہ الصلوۃ والسلامس۔ یِمے چھِ نیران جنگ صفینس منٛز برونٛہہ کُن یِوان، یا علی نہ حض، أسۍ نہٕ وۄنۍ کینٛہہ۔ یِمے چھِ تِم افراد یِم بیعت چھِ کران امیر المؤمنین علیہ الصلوۃ والسلامس سۭتۍ۔ مومن، کیٛازِ مومن چھُ، یہِ چھُ حدٕ کار کٔرِتھ۔ عام یُس مثال، مثلاً کانٛہہ چھُ دٔریاو کِس بٔٹھِس پٮ۪ٹھ بِہِتھ، بیٛاکھ چھُ یِوان، یہِ چھُ اتھ دٔریاوس منٛز گۄتہٕ دِوان، امہِ پتہٕ چھُ ژکہِ پٮ۪ٹھ یِوان، اتہِ کیٛاہ حالاتہ چھُ وٕچھان۔ یُتھُے یہِ ہیوٚر چھُ کھسان، دِوان، جناب، اتہِ حض چھُ فلٲنۍ چیٖز دٔریاوس بۄنہٕ کنہِ، اتہِ چھُ جواہرات، اتہِ چھُ ہیٖرٕ، اتہِ چھُ فلٲنۍ چیٖز۔ پٮ۪ٹھ کَنے بٔٹھِس چیٖزا کِہیٖنۍ۔ کیٛازِ؟ وجہ کیٛاہ چھُ؟ کیٛازِ یہِ چھُنہٕ وُنہِ اَتھ جایہِ پانہٕ ووتمُت کِہیٖنۍ۔ أمۍ چھُنہٕ وُنہِ پانہٕ گۄتہٕ دیُتمُت کینٛہہ۔ ییٚمہِ ساتہٕ تہِ پننیو أچھو مُشاہدٕ کَرِ، یہِ تہِ کَرِ تصدیٖق یِمن چیٖزن۔ وۄنۍ چھُ معرفت اہل بیتس منٛز، دربار اہل بیتس منٛز تہِ چھُ یِہوٚے مسلہٕ۔ اگر انسان نیٚبرٕ کَنے روٗد، پٮ۪ٹھَے کَنہِ روٗد، اَتہِ چھُ تِم اسرار، تیٖتیٛاہ مراحل اہل بیت، اعجاز و کرامات اہل بیت، اگر انسان گۄڈنِکسٕے صفس منٛز روٗد، یہِ ہیٚکہِ نہٕ ہیٚرمٮ۪ن فضیلتن اقرار کٔرِتھ کینٛہہ۔ کیٛازِ ٲسۍ تِم شخص یِوان امیر المؤمنین علیہ الصلوۃ والسلام سٕنٛدِس خدمتس منٛز، یا علی، اسہِ ؤنِو نا موتس متعلق، یا علی، اسہِ ؤنِو نا قضا و قدرس متعلق۔ امیر المؤمنین چھُنہٕ سارنٕے جواب دِوان کینٛہہ۔ امیر المؤمنین ونان، اے شخص، ہیٚککھا برداشت کٔرِتھ؟ بہٕ ونے، صبر چھُے، ایمان دِیہِ تیوٗتاہ صبر کہِ یُس بہٕ ژےٚ کرامت، حقیقی فضیلت ونے، امہِ پتہٕ ہیٚککھ پننِس دِلس منٛز سُہ یہِ ہضم کٔرِتھ۔ کیٛازِ؟ کینٛہہ ٲسۍ تِم یِمن امیر المؤمنین اسرار تہِ اوس ونان، امام اسرار تہِ اوس ونان، مگر یِم ٲسۍ تِم یِمو پنُن پان دروازسٕے پٮ۪ٹھ اوس نہٕ تھوٚومُت، یِم ٲسۍ برونٛہہ پٔکۍمٕتۍ، اکھ اکھ قدم اوسُکھ تقوا اوس ذٔریعہٕ، پیروکٲری ذٔریعہٕ بُلند کوٚرمُت، تتھ مقامس اوس یہِ واتنٲومٕتۍ کہِ امہِ پتہٕ کیٛاہ چھُ کران؟ امہِ پتہٕ چھُ وٕچھان جناب امیر المؤمنین یہِ تہِ یِمن بیان کران چھُ، یِم تہِ چھِ آرام سان ہضم کران۔ یِم تہِ چھِ آرام سان ہضم کران۔ امیر المؤمنین یِمن مختلف کرامات و اسرار ونان، علم امام منٛز، کرامات امام منٛز، یِمن تہِ چھُ آرام سان ہضم گژھان۔ مگر کینٛہہ چھِ یِوان لبنہٕ تِم یِم ظواہرس پٮ۪ٹھ عمل چھِ کران، ظواہرنٕے پٮ۪ٹھ چھُ روزان۔ بس دپان چھُ مومن، یِم ایامہ دِتی ژےٚ خۄدایَن، توفیق دیُتنَے، زندگی دِژنَے کہِ ژٕ یِکھ یِمن ایامن منٛز، امہِ پتہٕ ذکر امیر المؤمنین علیہ الصلوۃ والسلام کرکھ، امیر المؤمنین سُنٛد ذکر کرکھ۔ ہاں، شبہائے قدرن منٛز وسیلہٕ نِہن امیر المؤمنین علی ابن ابی طالب علیہ الصلوۃ والسلام۔ ہاں، امیر المؤمنین علیہ الصلوۃ والسلامن ہٕنٛدٮ۪ن مصیبتن پٮ۪ٹھ ودکھ، مگر مؤمن عزادار امیر المؤمنین، بوٚڑ چیٖز یُس چھُے، یِمن شبن منٛز اکھ اکھ قدم پٔکۍ زِ اتھ دربارس منٛز برونٛہہ۔ أکسٕے پٲیِس پٮ۪ٹھ کٔرۍ زِ نہٕ اکتفا کینٛہہ۔ کیٛازِ؟ یُس مسلہٕ تاریخ اَسہِ گوٲہی چھُ دِوان، اکثرن ہٕنٛز مخالفت، اکثرن ہُنٛد قبول نہ کرُن ولایت، اکثرن ہٕنٛدۍ کمالات امیر المؤمنینن انکار کرُن، وجہ چھُ یہِ کہِ معرفت ٲسٕکھ نہٕ تیٖژاہ۔ یا بیٛاکھ وجہ یُس اوسُکھ، ٲسٕکھ معرفت، دِلہٕ سان اوسُکھ قبول امیر المؤمنین علیہ الصلوۃ والسلام، مگر توحیدُک یُس یہِ بُنیاد کٔنۍ ٲسٕکھ، یہِ ٲسٕکھ کمزور، توحید ٲسٕکھ نہٕ صحیح گٔمٕژ کینٛہہ۔ یہِ چھُ دُنیاہَس منٛز تہِ اَسہِ منٛز۔ مثلاً، ییٚمہِ ساتہٕ کُنہِ عمارتہِ کٔن بُنیاد مضبوٗط آسہِ نہٕ کینٛہہ، ہیوٚر کھالو أسۍ عمارت واریاہ بُلند، مگر یہِ روزِ نہٕ مضبوٗط۔ مسلہٕ کتٮ۪ن چھُ گژھان؟ دپان چھُ، اگر تُہۍ یِیِو مولا الموحدین، موحدینن ہُنٛد مولا، اتہِ رٔٹِو تُہۍ توحید۔ توحیدُک یہِ بُنیاد، یہِ کر پانس منٛز محکم، صحیح طریقہٕ سمجھ توحید۔ پتہٕ ییٖتیٛاہ یورٕ فضیلت امیر المؤمنین یِن بیان کرنہٕ، أمِس گژھن آرام سان ہضم، یہِ کرِ نہٕ انکار کینٛہہ۔ کیازِ ہُمِس کیٛاہ چھُ انکارس وجہ؟ أمۍ چھُ توحید واریاہ بۄن سمجھمٕژ۔ أمۍ چھُ خۄداے سٕنٛز خۄدٲیی واریاہ بۄن تھٲومٕژ۔ یان وۄنۍ یورٕ کرامات علی چھُ ہیوٚر کھسان، أمِس چھُ جلدی یِوان ٹکر کتھ سۭتۍ؟ توحید۔ یہِ چھُ دپان، جناب، شرک، شرک، شرک۔ یہِ چھُ جلدی شرکُک اعلان کران۔ قصوٗروار کُس چھُ؟ آیا یِم فضیلت امیر المومنینس چھِ، تِمن چھا مسلہٕ؟ نہ، قطعاً نہٕ کِہیٖنۍ۔ مسلہٕ چھُ مےٚ، ییٚمۍ خۄداے سٕنٛز خۄدٲیی پانس منٛز بۄن چھِ وٲژمٕژ، ییٚمۍ توحیدُک یہِ قلعہٕ، یہِ چھُن بۄن وولمُت۔ اتٮ۪ن کیٛاہ چھُ مسلہٕ وۄنۍ گژھان؟ أمۍ چھُ توحیدٕے غلط سمجھمٕژ۔ توحیدس منٛز مسلہٕ، رسالتس منٛز مسلہٕ، نبوتس منٛز مسلہٕ۔ نتیٖجہٕ چھُ نیران، ییٚمہِ ساتہٕ یورٕ کرامات امیر المؤمنین چھِ یِوان بیان کرنہٕ، عظمت امیر المؤمنین چھِ یِوان بیان کرنہٕ، فضیلت امیر المؤمنین یِوان بیان کرنہٕ، أمۍ جنابس چھُنہٕ ہضم گژھان، کیازِ أمِس چھُ جلدی یِوان ٹکر کتھ سۭتۍ؟ توحید و رسالتس۔ لہذا فرماوُن گۄڈٕنیُک چیٖز، توحیدُک قلعہٕ، توحیدٕچ بُنیاد ترٛاو صحیح۔ امہِ پتہٕ یِم اتھ دِلس منٛز، وجوٗدس منٛز امیر المؤمنین سٕنٛدۍ فضائل یِنَے ترٛاونہٕ، یِم گژھن آرام سان، ژٕ کرکھ نہٕ انکار کینٛہہ۔ ژٕ روزکھ ایمان انان تِمن اشخاصن ہٕنٛدۍ پٲٹھۍ، یِمن علی علیہ السلام یِم اسرار اوس ہاوان، مشاہدٕ ٲسۍ کران أچھو سۭتۍ، امہِ پتہٕ توتہِ ایمانس پٮ۪ٹھ ٲسۍ گامزن۔ ایمانس اوسُکھ نہٕ متزلزل، اوسُکھ نہٕ گژھان ایمان کینٛہہ، لرزان ٲسۍ نہٕ کینٛہہ۔ لہذا فرماوان گۄڈٕنیُک چیٖز یِمن شبن منٛز، ییٚمہِ ساتہٕ امیر المؤمنین علیہ الصلوۃ والسلام دعوت دِیو، ؤلِو میانیو محبو دوستو، بہٕ دِمو پننہِ مجلس منٛز آز اژنہٕ، بہٕ دِمو توفیق، میون ذکر کٔرِو، میانہِ مظلومیت پٮ۪ٹھ ؤدِو۔ مگر گۄڈٕنیُکُے چیٖز چھُ معرفتُک دروازہ ترٛٲیزیو یَلہٕ۔ اور أژۍزیو ارادٕ سان۔ کیازِ یہِ چھُ سُہ علی، ییٚمہِ سٕنٛدِس دروازس پٮ۪ٹھ ایر و غیر ٲسۍ یِوان، ہلم بٔرِتھ ٲسۍ نیران۔ کینٛہہ تہِ اوسُکھ ضروٗرت۔ یُس علی بستر شہادتس پٮ۪ٹھ تہِ اعلان کران، سلونی سلونی، ہاں، پرٛژھتو مےٚ، پرٛژھتو مےٚ۔ أمِس امیر المؤمنین علیہ الصلوۃ والسلام سٕنٛدِس دروازس پٮ۪ٹھ ییٚمہِ ساتہٕ انسان گژھِ، أمِس انسان سٕنٛدۍ سوالات، محتاجی، التماسات، یِم تہِ تقاضہٕ آسن، یِم گژھن عظیٖم آسٕنۍ۔ اتٮ۪ن چھُ گۄڈٕنیُکُے تقاضہٕ آز کرُن، یا علی، اسہِ کٔرِو اَکوے چیٖز عطا، اسہِ گژھِ یہِ معرفتُک دروازٕ یَلہٕ گژھُن۔ کیازِ پتہٕ یِم تہِ چیٖز اسہِ ونن، أسۍ کرو تِمن پٮ۪ٹھ عمل۔ کیازِ تاریخ چھُ بٔرِتھ۔ گۄڈٕنِچی خصوٗصیت یۄس یِوان چھِ امیر المؤمنین علی ابن ابی طالب علیہ الصلوۃ والسلام سٕنٛدِ زندگی منٛز لبنہٕ، سُہ چھُ یِہوٚے کہِ علی اوس ابتدا پٮ۪ٹھٕ انتہاہس تام، اول زندگی پٮ۪ٹھٕ آخر شہادتس تام فقط خدا، خدا۔ کُنہِ جایہِ اوس نہٕ غیر خدا یِوان لبنہٕ امیر المؤمنین سٕنٛز زندگی منٛز۔ کانٛہہ قدم آسہِ نہٕ تُلمُت امیر المؤمنین علیہ الصلوۃ والسلامن، کانٛہہ کلام آسہِ نہٕ کوٚرمُت امیر المؤمنین علیہ الصلوۃ والسلامن، کانٛہہ نگاہ آسہِ نہٕ کٔرمٕژ امیر المؤمنین علیہ الصلوۃ والسلامن، کُنہِ ساتہٕ شمشیر آسہِ نہٕ تُجمٕژ امیر المؤمنین علیہ الصلوۃ والسلامن، مگر فقط للہ، قربۃ الی اللہ۔ کیازِ مرضی خدا ٲسٕن مٲلۍ ہیٚژمٕژ۔ پنُن نفس، پنُن وجوٗد کٕنُن۔ اسہِ تہِ ونان، اے مومنہٕ، اے انسان، ژےٚ تہِ اگر پنُن پان کٕنُن چھُے، یہِ نا دُنہِکِس مقامس کٕنکھ پان، یہِ نا معموٗلی مقامن کٕنکھ پنُن پان، بلکہِ مومن چون کم از کم قیمت، کم از کم قیمت یُس چھُ جنت۔ اگر وۄنۍ کٕننُے چھُے، أتھۍ جنتس کٕنزِ، بیٚیہِ نا کُنہِ زنہِ۔ یہِ نہٕ 10 دۄہن ہٕنٛدِس کُرسی خٲطرٕ آخرت پنُن برباد کرکھ، یہِ نہٕ 10 دۄہن ہٕنٛز سختی خٲطرٕ مال حرامس کُن اتھٕ تُلکھ، یہِ نہٕ اولاد آباد کرنہٕ خٲطرٕ بیٚنہِ ہُنٛد حق غصب کرکھ۔ کیازِ یہِ نہ چھُنہٕ روزن وول کینٛہہ۔ اولاد تہِ روزِ نہٕ ییٚتی، مقام تہِ روزِ ییٚتی، کُرسی تہِ روزِ ییٚتی، شہرت تہِ روزِ ییٚتی، جاہ و منصب تہِ روزِ ییٚتی۔ یِتھ کٔنۍ امیر المومنین علیہ الصلوۃ والسلام تمہِ قبرستان مٔنٛزۍ پکان، امہِ پتہٕ تِمن اہلِ قبوٗرن حکم کران، فرمٲیش کران، اے اہلِ قبوٗر، ؤنِو سا اورٕچ خبرا کیٛاہ؟ امہِ پتہٕ پننٮ۪ن اصحابن کُن رُخ کران کہِ اگر تُہۍ ہیٚکِو یِہٕنٛز آواز بوٗزِتھ، تُہۍ بوٗزِہو یِم کیٛاہ چھِ ونان۔ یا امیر المومنین، کیٛاہ حض چھُ فرماوان؟ دوٚپمَس، یِم اہلِ قبوٗر چھِ یی ونان، یا علی، یہِ کینٛژھا یور سوٗزمُت اوس، تہِ لوٚب سورُے۔ زکوٰۃ سوٗزمُت ٲس، عبادات سوٗزمُت ٲس، نہ عملِ نیک سوٗزمُت ٲس، تِم واژٕ سارے، سُہ اجر روٚٹ سورُے۔ مگر اے کاش، اے کاش، بیٚیہِ کینٛہہ آسہِ ہا پننیو اتھو بیٚیہِ کینٛہہ سوٗزمُت۔ اے کاش، یتھ سفرس یِنہٕ برونٛہہ بیٚیہِ آسہِ ہا کینٛہہ تیٲری ییٚمہِ سفرٕچ کٔرمٕژ۔ کیازِ اتہِ چھُ سفر چھُ طولٲنی، ییٚمہِ ساتہٕ وۄنۍ انسانس خرچے کم آسہِ، یہِ کوٚت گژھِ پتہٕ؟ لہذا امیر المومنین سٕنٛز گۄڈنِچی خصوٗصیت فرماوان چھُ، مومنس یتھ کُن توجہ پزِ کرُن، محب امیر المومنینس یتھ کُن توجہ پزِ کرُن، ابتدا پٮ۪ٹھ انتہا فقط خدا، خداے سٕنٛدِ ورٲے نہٕ کٲنٛسے خٲطرٕ۔ خدا، خدا، ہر کُنہِ جایہِ امیر المومنین جہاد کران فی سبیل اللہ، ایثار کران فی سبیل اللہ، شب ہجرت بستر رسالتس پٮ۪ٹھ شۄنٛگان فی سبیل اللہ، جنگ بدر و احد و خندق و تمام یِمن جایہِ فی سبیل اللہ علی یِوان لبنہٕ۔ کُنہِ جایہِ چھُنہٕ امیر المومنین علیہ الصلوۃ والسلام یہِ کہِ کانٛہہ تاریخ لیکھِ، غیر و غیرن ہٕنٛز تاریخ ترٲیِو، یِمو امیر المومنین علیہ الصلوۃ والسلام سٕنٛدِ زندگی پٮ۪ٹھ کتابہٕ لیکھِ، یِم دپن اتٮ۪ن جناب علی اوس، امیر المومنین علیہ الصلوۃ والسلام اوس کُنہِ جایہِ مقام حٲصِل کرنہٕ دوران۔ دعوت ذوالعشیرہ ٲسِن، پیغمبر چھُ دعوت دِوان، امیر المومنین استادٕ گژھان، یا علی ژٕ بیٚہہ پتھر۔ ترٛیٚیہِ لٹہِ ییٚمہِ ساتہٕ فقط امیر المومنین چھُ بُلند گژھان۔ ہر جایہِ چھُ یِوان لبنہٕ امیر المومنین علیہ الصلوۃ والسلام۔ فقط خدا، خدا، خدا۔ دپان چھُ، اے مومن، اے مہمان خدا، یُس سُہ میون محب وٕنکیٚس، میون پیروکار ماہ مبارک رمضانس منٛز بحیثیت مہمان خدا چھُ۔ لہذا یۄس ژٕ کٲم انجام دِکھ، تتھ منٛز تھاوتن ہر کُنہِ جایہِ خدا مد نظر۔ دُنیہُک مقام میلہِ، دُنیہٕچ منصب میلہِ، مال و دولت میلہِ، تمام چیٖز میلن، مگر ییٚمہِ ساتہٕ خدا ژےٚ رٲضی آسہِ۔ اگر نہٕ خدا رٲضی اوس، ممکن چھُ تمام دُنیا تہِ میلہِ، بادشاہت تہِ میلہِ، ثروت تہِ میلہِ، مگر ییٚمِس نہٕ خدا آسہِ، تٔمِس چھُنہٕ کِہیٖنۍ۔ امام حسین علیہ الصلوۃ والسلام دعائے عرفہس منٛز فرماوان، خدایا، ییٚمۍ ژٕ لوٚبُکھ، تٔمِس کیٛاہ روو؟ ییٚمِس چٲنۍ مرضی حٲصِل گٔے، تٔمِس کیٛاہ چھُ وۄنۍ پرواے؟ تٔمِس دُنیا مُخٲلِف ٲسۍتن اَکہِ طرفہٕ، اَکہِ طرفہٕ اَکے سایڈٕ سید الشہداء ٲسۍتن، یہِ بندے خدا ٲسۍتن۔ اما خداے، ییٚمِس ژٕ رووُکھ، ییٚمِس چٲنۍ رضایت رٲو، ییٚمِس ژٕ غضبناک گوٚو، تٔمۍ کیٛاہ لوٚب؟ ولو دُنیاہٕچ سلطنت چھس، مگر تٔمۍ سٕنٛدِس حقس منٛز کیٛاہ چھُ؟ دوٚیِم خصوٗصیت یۄس فرماوان چھُ، زندگی یا امیر المؤمنینس منٛز واضح طور یِوان چھُ لبنہٕ، سُہ گٔے عدالت امیر المؤمنین علیہ السلام۔ عدالت چھُ ہر کُنہِ جایہِ یِوان امیر المؤمنینس لبنہٕ۔ پننہِ حق خٲطرٕ چھُ قیام تہِ کران، لڑان چھُ، مگر عدالت چھُنہٕ کُنہِ جایہِ اتھِ منٛز دِوان گژھنہٕ۔ ہتو اتٮ۪ن اسہِ غیر مسلمان یِم امیر المؤمنین سٕنٛدِس بارس منٛز کتاب چھِ لیکھان، امہِ پتہٕ کیٛاہ چھِ فرماوان؟ علی اگر شہید آو کرنہٕ، قتل آو کرنہٕ، فقط تٔمۍ سٕنٛدِ عدالت کِس بناہس۔ یہِ کہِ علی اوس عادل، یِہوٚے عدالت بنے یس سبب، سُہ ہسا آو شہید کرنہٕ۔ یعنی سراپا مجسمہ عدالت، مجسمہ عدالت چھُ امیر المؤمنین علیہ الصلوۃ والسلام۔ کُنہِ جایہِ چھُنہٕ دِوان عدالتس ژھٮ۪نہٕ گژھنہٕ امیر المؤمنین علیہ الصلوۃ والسلام۔ یہِ عدالت ییٚمہِ ساتہٕ أسۍ وۄنۍ پننِس زندگی منٛز وٕچھو، پننِس معاشرس منٛز وٕچھو، یعنی یِم اسہِ مصیبت، یِم پریشٲنی وٕنکیٚس معاشرن منٛز چھِ، سماجس منٛز چھِ، دُنیاہس منٛز چھُ، مسلہٕ چھُ اکھ بُنیٲدی یِہوٚے کہِ عدالت چھِ ختم۔ عدالتس چھُ جنازٕ آمُت کڑنہٕ، عدالت چھُنہٕ کُنہِ جایہِ یِوان لبنہٕ۔ عدالت چھُنہٕ فقط یہِ جناب ہُمۍ سُنٛد چھُ، ہُمۍ سُنٛد حق، أمِس دِمو یہِ، نہ۔ خود دُنیاوی معاملن منٛز تہِ عدالت، تجارتس منٛز تہِ عدالت، نوکری منٛز تہِ عدالت، زندگی کرنس منٛز تہِ عدالت، آخرت حٲصِل کرنس منٛز تہِ عدالت۔ ہر جایہِ چھُ علی علیہ السلام بحیثیت مجسمہ عدالت بٔنِتھ۔ مگر اسہِ اگر پریشٲنی چھِ آز، سُہ چھُ وجہ یہِ کہِ عدالت چھُنہٕ کُنے جایہِ یِوان لبنہٕ۔ یہِ عدالت مذہبی امورن منٛز ٲسِن یا دُنیاوی امورن منٛز، ہر جایہِ چھُکھ اتھ فاتحہ پوٚرمُت، ہر جایہِ جنازٕ اتھ عدالتس۔ نتیجہٕ کیٛاہ نیرِ؟ نتیجہٕ چھُ نیران کہِ تِم حٲکِم بنن یِم نہٕ حکوٗمتس لایق چھِ کینٛہہ، تِم کرن سربرٲہی یِم نہٕ سربرٲہی کرنس لایق چھِ کینٛہہ۔ یعنی یُس عدالتُک فقدان خود بعد از رسول صلی اللہ علیہ وآلہ وسلم تاریخ بشریتس منٛز یِوان چھُ، اسلامس منٛز چھُ یِوان، کہِ علی علیہ الصلوۃ والسلام ونان خطبہ شقشقیس منٛز کہِ تِمو ترٛوو یہِ خلافتُک جامہٕ لوگُکھ یِم نہٕ اتھ لایق چھِ کِہیٖنۍ۔ تِم درٛاے، تِمو روٚٹ سُہ منصب رسالت یُس خۄداے سُنٛد منصب چھُ، مگر بیٖٹھۍ پانے۔ نتیجہٕ کیٛاہ درٛاو؟ اُمت مسلمٕکۍ حالات وٕنکیٚس برونٛہہ کنہِ کہِ امیر المؤمنین شخص، اطاعت رسول کٔرٕکھ نہٕ، اطاعت خدا کوٚرُکھ نہٕ، وٕنکیٚس عام مسلمان یتھ یتھ جایہِ پریشٲنی منٛز، مشکلاتن منٛز۔ کیٛازِ؟ عدالت کٔرٕکھ ختم۔ عدالت ختم کرنٕچ بُنیاد آیہِ بعد از رسول صلی اللہ علیہ وآلہ وسلم أتی ترٛاونہٕ۔ مگر علی علیہ الصلوۃ والسلام اتن تہِ عدالتُک مجسمہٕ بٔنِتھ پنُن پان پکناوان، وظیفہ امامت پکناوان، وظیفہ امامت کُنہِ جایہِ چھُنہٕ ترٛاوان کینٛہہ۔ اگرچہِ 50 ؤرین خاموش بیٚہوان چھُ، مگر امہِ خاموشی ہُنٛد مطلب چھُنہٕ علی علیہ السلام اوس نعوذ باللہ معاذ اللہ گرِ بِہِتھ آرام سان، ؤلِو یہِ اُمتس گژھِ کیٛاہ گژھِ، اسلامس کیٛاہ گژھِ کیٛاہ گژھِ، نہ۔ ییٚتٮ۪ن باسان ٲس ضروٗرت چھِ اسلامس، برونٛہہ برونٛہہ اوس علی علیہ السلام نیران۔ قضاوتن منٛز برونٛہہ برونٛہہ، مشورت دِنس منٛز برونٛہہ برونٛہہ۔ ییٚتٮ۪ن کٲنٛسہِ باسان ولو غیر مسلمان، أمِس باسیو نہ أمۍ سٕنٛدِس حقس منٛز صحیح فٲصلہٕ گوٚو نہٕ کینٛہہ، ظُلم گوٚوس، علی چھُ وۄتھان نیران، أمِس عدل دیاوناوان، أمِس پنُن حق دیاوناوان۔ کُنہِ جایہِ چھُنہٕ یِوان لبنہٕ عدلی۔ اما وۄنۍ علی سُنٛد مانن وول، علی سٕنٛز شہادت دِنہٕ وول، علی سٕنٛدِس غمس منٛز ودن وول، آیا أمۍ سٕنٛدِس گرس منٛز عدالت آسیا ختم؟ أمۍ سٕنٛدِس معاشرس منٛز عدالت آسہِ نا ختم؟ ہاں، یہِ چھُ بوٚڑ مُصیبت۔ کیٛازِ علی کیٛاہ وَنان ییٚمہِ ساتہٕ پنٕنۍ گِلہٕ شِکوٕ چھُ کران کہِ عدالت ترٛوو، بہٕ ترٛووہَس تنہا۔ عدالت کتٮ۪ن ٲس؟ امیر المؤمنینس۔ مگر یِمو کوٚر نہٕ عدل، یِمو ترٛووُس بہٕ تنہا۔ ییٚمہِ ساتہٕ سانہِ معاشرٕچ حالت آز وٕچھ، سانٮ۪ن مذہبی اموٗرن ہٕنٛز حالت آز وٕچھ، قطعاً علی کرِ اعلان، اے میانیو محبو، تۄہہِ ترٛووُس بہٕ تنہا۔ کیٛازِ سۄ عدالت یُس میراث امیر المؤمنین علیہ الصلوۃ والسلام چھُ۔ یعنی اَسہِ چھُ کینٛہہ میراث میلان۔ ییٚمہِ ساتہٕ دُنیاہَس منٛز کانٛہہ میراث میلہِ، وٕنکیٚس وٕچھو ہر جایہِ میراثَس پٮ۪ٹھ چھِ لڑٲے۔ شرعی عدالتن گٔژھِو، اکثر یِم کیس چھِ میراث لڑٲے، حصہٕ لڑٲے، 10 فُٹن پٮ۪ٹھ لڑٲے، أکِس کُٹھِس پٮ۪ٹھ لڑٲے۔ شرعی عدالت ٲسِن یا کورٹ ٲسِن، ہر جایہِ یِہوٚے مسلہٕ۔ بوے نہٕ بٲیِس سۭتۍ کتھ کران، رشتہٕ دارن پانہٕ ؤنۍ تنازٕ، کیٛاہ؟ میراثُک جنگ، میراث نہٕ کُنے۔ مگر علی علیہ السلام ونان، مےٚ تہِ ہا دیُتوٕ تۄہہِ پتھ کُن ترٛوومو عظیٖم میراث، مگر اتھ منٛز چھُو نہٕ تُہۍ برونٛہہ پکان۔ کٲنٛسہِ آسن بٕڈِ بب سٕنٛدۍ کُنہِ جایہِ 5 ملرٕ، 10 ملرٕ، یہِ نیران کاغذات ژھانڈان، تمام جاین پھیران، کُنہِ جایہِ مےٚ نوٚن نیرِ، بہٕ رٹہٕ ہا یہِ میراث پانس سۭتۍ۔ مگر امیر المومنین سُنٛد میراث کتہِ؟ کٕہٕنۍ نہٕ لبان، کٕہٕنۍ نہٕ فکر کران۔ اسے امیر المومنین سُنٛد میراث چھُ، یہِ کتھ جایہِ آمُت ژوٗرِ تھاونہٕ؟ یہِ کمن المارٮ۪ن منٛز یہِ نہج البلاغہ آمُت تھاونہٕ؟ یہِ عدالت علی کمن کتابن منٛز آمُت چھپاونہٕ تھٲوِتھ؟ کٕہٕنۍ اتھ پٮ۪ٹھ کتھ کران۔ محب علی یہِ تہِ یُتھُے پکان جناب پٔکِو۔ ہاں، پیروکارِ علی، یہِ تہِ پکان أتی۔ ہتا وۄنۍ یۄس وۄنۍ عدالت بنام امیر المؤمنین چھِ گژھان شروع، جناب، ییٚتٮ۪ن یُس فٲصلہٕ یی دِنہٕ بشریعت محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم، بفقہ امام صادق علیہ الصلوۃ والسلام۔ مگر کُنہِ ساتہٕ متاسفانہ اتٮ۪ن تہِ نہٕ عدالت۔ یعنی علی چھُ اتٮ۪ن پٔزۍ پٲٹھۍ مظلوم، تمہِ کھۄتہٕ زیادٕ مظلوم۔ ہُم 50 ؤری گرِ خاموش بِہُن اوس علی علیہ السلامس خٲطرٕ واریاہ آسان اتھ نسبت۔ گرٕ چھُ علی ونان چھُ پانے، یِم 50 ؤری نہ ٲسۍ نہٕ مےٚ خٲطرٕ سہل۔ تِتھ کٔنۍ گُزٲرِم، گویا اگر أکِس انسانس ۂٹِس منٛز أڈِج آسہِ گٔمٕژ پھٔسِتھ، ہاں، أچھ منٛز آسٮ۪س کانٛہہ تِنکہٕ گوٚمُت، اَمہِ پتہٕ انسان أکِس سیکنڈس تہِ چھُنہٕ برداشت کران۔ امیر المومنین کیٛاہ فرماو، مےٚ کٔڑۍ 50 ؤری ٲسۍ یِتھی أتھۍ سختی منٛز، أتھۍ سختی منٛز گُزٲرِم۔ مگر اَمہِ کھۄتہٕ سخت کیٛاہ چھُ؟ پوٚرُس پاے، نہ، یِمو چھُ مےٚ بیعت پھٕٹرٲومٕژ، یِم چھِنہٕ مےٚ مانان کِہیٖنۍ، میانہِ ولایتُک اعلان کران چھِنہٕ کِہیٖنۍ، میٲنِس امامتس پٮ۪ٹھ اعتقاد تھاوان چھِنہٕ کِہیٖنۍ۔ یہِ چھُ سہل مسلہٕ، مگر ییٚمہِ ساتہٕ وۄنۍ پنُن کانٛہہ کینٛہہ کرِ، یہِ چھُ موتہٕ کھۄتہٕ انسانس سخ گژھان۔ ییٚمہِ ساتہٕ اَسہِ وۄپر کانٛہہ توہیٖن کرِ، أسۍ دپان، کِہیٖنۍ حظ، یہِ چھُ مسلہٕ، یِمن سۭتۍ چھُنہٕ مسلہٕ۔ وۄنۍ ییٚمہِ ساتہٕ پنُن کانٛہہ رشتہٕ دار توہیٖن کرِ، پنُن اولاد انسانس توہیٖن کرِ، بے عزتی کرٮ۪س، قدر کرٮ۪س نہٕ کِہیٖنۍ، یہِ چھُ أمِس انسانس موتہٕ کھۄتہٕ۔ امیر المؤمنین تہِ شاید یِمے فریاد دِوان کہِ ہُم 50 ؤری گرچہِ سخت ٲس، مگر سخت تریٖن آز ییٖتیٛاہ کائناتس منٛز، دُنیاہس منٛز میٲنۍ اذانہِ منٛز اعلان ولایت کرن وٲلۍ، عدالتن پٮ۪ٹھ کتابہٕ لیکھن وٲلۍ، مگر یِمے چھِ پننیو اتھو عدالت دفن کران۔ یِہنٛدٮ۪ن گرن منٛز نہٕ عدالت لبنہٕ یِوان کینٛہہ، یِہنٛدِس تجارتس منٛز عدالت کُنے جایہِ لبنہٕ یِوان، یِہنٛدٮ۪ن بازرن منٛز عدالت کُنے جایہِ نہٕ لبنہٕ یِوان، بلکہِ یِہنٛدٮ۪ن عدالتن منٛز تہِ نہٕ عدالت کُنے جایہِ۔ کُس علی یُس نہٕ عدالتس پٮ۪ٹھ أکِس جایہِ چھُ کمپرومائز کران کینٛہہ؟ ییٚمہِ ساتہٕ ظاہری خلافت چھُ واتان امیر المؤمنین علیہ الصلوۃ والسلام، یِمو 50 ؤریو پتہٕ گۄڈٕنیُکُے خطبہٕ چھُ امیر المؤمنین علیہ الصلوۃ والسلام دِوان۔ اَمہِ پتہٕ چھُ فرماوان، تُہۍ آیِو پانے مےٚ نِش بیعت کرنہِ، ہجوٗم اوٚنوُم، زورٕ کوٚڑوُس، وَلہٕ حظ یا علی، وۄنۍ چھُنہٕ اَسہِ کٕہٕنۍ رہبرا، ژٕ رَٹھ وۄنۍ یہِ حکوٗمت پانَس سۭتۍ۔ مگر یہِ تھٲیِو یاد، بہٕ ہا کرٕ حکوٗمت، مگر طریٖقہٕ آسہِ طریٖقہ رسول خدا صلی اللہ علیہ وآلہ وسلم۔ طریٖقہٕ آسہِ سُنت سُے یُس اسلام چھُ، یُس خداے سُنٛد شریعت چھُ۔ بہٕ علی چھُسو سُہ، اگر کٲنٛسہِ پتھ کُن یِمن 50 ؤرین منٛز عدالت ورٲے مال نیومُت آسہِ، مقام حٲصِل کوٚرمُت آسہِ، ولو، عبارت چھِ یِتھ کٔنۍ لیکھان نہج البلاغس منٛز، ولو سُہ مال آسیو پننٮ۪ن خاندارنٮ۪ن ہُنٛد حق مہر تہِ تھوٚومُت، سُہ حق مہر تہِ نِمہٕ بہٕ واپس، سُہ مقام تہِ نِمہٕ بہٕ واپس، سُہ منصب تہِ نِمہٕ بہٕ واپس۔ کیازِ علی سٕنٛز حکوٗمت آسہِ نہٕ غیر عدالتس پٮ۪ٹھ بُنیاد تھاوان کینٛہہ۔ یعنی علی کیٛاہ چھُ اتٮ۪ن ونان امیر المومنین علیہ السلام؟ یعنی گویا سُہ مال آسیو تۄہہِ خرچومُت تہِ، مگر بہٕ امیر المومنین، بہٕ مجسمہ عدالت سُہ مال تہِ ہٮ۪مہٕ واپس، سُہ واتناو پننِس حقدارس نِش سُہ مال۔ وۄنۍ ییٚمہِ ساتہٕ امیر المومنین سٕنٛز بستی آسہِ، امیر المومنین سُنٛد معاشرٕ آسہِ، اتہِ آسہِ عدالت لبنہٕ یِوان۔ امہِ کھۄتہٕ بوٚڑ ظُلما علی سٕنٛدِس ناوس، علی سٕنٛدِ شخصیت چھُنہٕ کٕہٕنۍ ظُلم چھُنہٕ امہِ کھۄتہٕ بوٚڑ۔ یعنی بہٕ کرٕ نوکری حٲصِل، مگر مےٚ چھِ پَے جناب، بہٕ نہ چھُس نہٕ اتھ لایق منصبس، مگر رٹہٕ توتہِ کر تھپھ۔ فلٲنۍ جایہِ، جناب، یہِ حظ چھُ چون میٖراث، مےٚ چھُ یقیٖن، نہ، یہِ چھُنہٕ میون میٖراث، یہِ چھُنہٕ میون حق۔ دپان چھُس، وَلہٕ، مےٚ تہِ کیٛاہ گژھِ، وٕنکیٚس لگہِ ضروٗرت، بسم اللہ کٔرِتھ چھُس رٹان۔ یُس علی علیہ السلام کیٛاہ ونان؟ دپان، اگر مےٚ أکِس اتھس منٛز تمام کائنات تراون، آفتاب و مہتاب أکِس اتھس منٛز تھاون، امہِ پتہٕ دپنم، یا علی، اگر یہِ لۄکُٹ سے لۄکُٹ جانور، یہِ ریٚیہِ، یۄس اتھ پننِس دہانس منٛز کٕنکہٕ یہِ دٮ۪ل آسہِ پکناوان، أمۍ سٕنٛدِ زبانہٕ دہانہٕ منٛز نہٕ یہِ چھِنہِ، بہٕ علی ترٛاوٕ کائنات یک سایڈٕ، مگر یہِ کٲم تہِ دِمہٕ نہٕ انجام، یہِ کٲم تہِ دِمہٕ نہٕ انجام۔ آفتاب و مہتاب تہِ ترٛاوٕ نہٕ۔ أسۍ چھِ أمِس علی سٕنٛدۍ مانن وٲلۍ پیروکار۔ عدالتُک مجسم ہر جایہِ یِوان لبنہٕ، مگر اگر سٲنِس معاشرس منٛز عدالت ختم چھِ، یعنی اَسہِ تہِ چھُ بیعت پھٕٹرٲومٕژ امیر المؤمنین علیہ الصلوۃ والسلام۔ ولو زبانہِ ونو نہٕ، ہاں، بانگ کرو نہٕ بند، نیاز تہِ کرو، شب تہِ کرو، نادِ علی تہِ پرو، تمام چیٖز کرو، مگر اگر نہٕ عدالت آسو انجام دِوان، دپان تۄہہِ تہٕ ہُمن چھنہٕ کٕہٕنۍ فرق۔ یِم ناقصین ٲسۍ، 4.5 یا 5 ؤری آیہِ یہِ ظاہری حکوٗمت امیر المؤمنین علیہ الصلوۃ والسلامس۔ مگر ترٛےٚ عظیٖم جنگ پیٚیَس کرٕنۍ، کفارن سۭتۍ نہٕ کینٛہہ، بلکہِ داخل مسلمانن۔ جنگ صفین پیوس انجام دیُن، نہروان پیوس انجام دیُن، جنگ جمل پیوس۔ دپان چھُ علی، یِم ٲسۍ تِم، پانہٕ چھُ حضرت، پانہٕ چھُ امیر المؤمنین یِمن ناو تھاوان، قاسطین و مارقین و ناقصین۔ پتہٕ چھُ پانے ونان ناقصین یِم کم ٲسۍ؟ یِم آے در خانہ امیر المؤمنین، دربار امیر المؤمنینس پٮ۪ٹھ، بیعت کٔرٕکھ امیر المؤمنین علیہ الصلوۃ والسلامس سۭتۍ۔ یا علی، ژٕ حض سون ولی۔ أمۍ سٕنٛد یہِ ولایتٕچ رز پننہِ گردن منٛز ترٲوٕکھ، مگر توٚتُے تام ترٲوٕکھ یوٚتن تام فٲیدٕ اوسُکھ باسان۔ ییٚتٮ۪ن علی مال اوس ژھانڈان، اتٮ۪ن ٲس یہِ ولایتٕچ رز ترٛاوان أتی، پانہٕ ٲسۍ فرار۔ ییٚتٮ۪ن علی اوسُکھ ونان جانٕچ قربٲنی چھِ ضروٗرت، اتٮ۪ن ٲسۍ پتھ ژلان، بیعت ٲسۍ کران، بیعت شکنی ٲسۍ کران امیر المؤمنین علیہ الصلوۃ والسلامس۔ تاریخ چھُ دۄہران، یِتھ کٔنۍ أسۍ وَنان واقعہ کربلا، ہر زمانس منٛز حسینی روزِ تہٕ حسینی صفت روزِ تا قیام قیامت، اور ہر زمانس منٛز یورٕ یزیدی صفت تہِ چھُ موجود۔ اگر یِم ناقصین و مارقین و قاسطین اسہِ یِمن اتھ مخصوص وقتس منٛز لبنہٕ چھِ یِوان، مگر یِم صفت چھِ تاریخ دۄہراوان، ہر جایہِ یِن یِم ناقصین، ولو لباس آسہِ بدل۔ دپان چھُ، اگر نہٕ أسۍ یہِ عدالت انجام دِتھ، محب امیر المؤمنین، عدل کرکھ نا، عدالت مانکھ نا، دپان چھُ، گویا ژےٚ تہِ چھتھ بیعت پھٕٹرٲومٕژ امیر المؤمنینس، ژےٚ تہِ چھتھ بیعت شکنی کٔرمٕژ امیر المؤمنین علی ابن ابی طالب علیہ الصلوۃ والسلامس۔ وۄنۍ چھنہٕ فرق ہُمِس تہٕ ژےٚ کِہیٖنۍ۔ سُہ اوس زبانہِ ونان، برونٛہہ کُن یِوان، شمشیر رٹان مقابلہ امیر المؤمنین علیہ الصلوۃ والسلام۔ ژٕ چھُکھ شمشیر رٔٹِتھ مگر چھُکھ پننِس لبادس منٛز، ولایتُک لباس لٲگِتھ، عزادار بٔنِتھ، مگر أنٛدرٕ کِنۍ چھُ شمشیر والان روح مطہر امیر المؤمنینس، سیرت امیر المؤمنینس۔ أمِس تہٕ ہُمِس فرق کیٛاہ؟ ییٚمہِ ساتہٕ أسۍ شبہاے قدرن منٛز ہتہِ لٹہِ وۄنۍ یہِ لعنت کرو، اللہم العن قتلۃ امیر المؤمنین، اتٮ۪ن چھُ پانس، بہٕ دِمہٕ پننِس وجوٗدس نظر، پانہٕ ژٕ تہِ ما تِمن پٮ۪ٹھ یِمن منٛز یہِ لعنت چھِ؟ ژےٚ تہِ ما کٔرٕتھ سیرت علوی قتل؟ ژےٚ تہِ ما کٔرتھن سیرت علوی معاشرس منٛز ختم؟ عدالت علی ما کوٚرتھن قتل؟ خوف خدای علی، شجاعت علی، زہد علی، جہاد علی، ژےٚ تہِ ما تھوٚوتھن یہِ قتل کٔرِتھ پننِس زمانس منٛز؟ اگر یہِ زمانس مےٚ چھُ انجام دیُتمُت، بہٕ تہِ چھُس اتھ لعنت منٛز شٲمِل۔ اللہم العن قتلۃ امیر۔ ابن ملجم آو، أمۍ تُج شمشیر، برونٛہہ کنہِ ژھُنُن ضرب اکھ لویُن، مگر یہِ سیرتس ضرب لایُن، یہِ روحس ضرب لایُن، یہِ چھُ ہُمہِ ضربہٕ کھۄتہٕ واریاہ سخت ضرب آسان۔ کیازِ أسۍ چھِنہ ونان، ہر شب جمعہ چھُ سٲنۍ نامہ اعمال، یِم کوٚت چھِ یِوان نِنہٕ؟ وقتہٕ کِس امامس یِوان عرض۔ امام چھُ وٕچھان، میانیو محبو، میانیو دوستو، نیک اعمال چھِکھ انجام دِتمٕتۍ۔ امام چھُ مسرور گژھان، یِمن مؤمنینن دعا کران۔ اما اگر وٕچھان چھُ، یِمو چھُ اسہِ مخالف عمل انجام، اتہِ کیٛاہ چھُ کران امام؟ روایات ونان، امام چھُ ودان، دپان، یِمن سانٮ۪ن شیعن کیٛاہ گوٚو؟ یِمن سانٮ۪ن ودن والٮ۪ن کیٛاہ گوٚو، یِم اسہِ مخالفت چھِ؟ یُس وۄنۍ امامس ودنایہِ، تٔمِس قٲتلس تہٕ ہُمِس کیٛاہ فرق؟ ہُمو ودنوو اکہِ طریٖقہٕ، أسۍ ودناوون بیٚیہِ طریٖقہٕ۔ ہُمو دیُتُس اکھ ضرب فرقِ نازنینس، أسۍ چھِ صبح و شام ضربن پٮ۪ٹھ ضرب روحِ مبارکس دِوان، عدالت ختم کٔرِتھ دِوان، شجاعت ختم کٔرِتھ نِوان۔ امہِ پتہٕ یۄس صفت چھِ فرماوان، بارز تہٕ واضح اکھ صفت، خوف خدا۔ امیر المؤمنین ہمیشہِ خوف خدایس منٛز۔ سُہ علی محراب عبادتس پٮ۪ٹھ لرزان۔ یا علی، کیازِ چھُو لرزان؟ چھُو نہ زانان کٔمِس سۭتۍ چھُم خطاب تہٕ ملاقات؟ دۄہ اکہِ شخص یِوان، ظاہراً سلمان فارسی آسان، یِوان درخانہ حضرت زہرا علیہ السلام، دۄکُل باب کران، یا زہرا، کیٛاہ سا دلیل؟ امیر المؤمنینن چھُ قضا کوٚرمُت، ییٚمہِ دُنیا چھُ درٛامُت۔ دوٚپمَس، کَتہِ وٕچھون امیر المؤمنین پٮ۪ٹھ؟ دوٚپمَس، فلٲنۍ باغس منٛز، فلٲنۍ نخلستانس منٛز چھُ علی علیہ السلام پیوٚمُت، تٔمۍ چھُ ییٚمہِ دُنیا وفات۔ جناب زہرا چھِ فرماوان، نہ، تُہُنٛد مولانا درٛاو نہٕ ییٚمہِ دُنیا وٕنہِ، بلکہِ سُہ چھُ خوف خدایس منٛز اوسمُت مناجات کران، ودان ودان چھُ وۄنۍ بے ہوش گوٚمُت خوف خدایس منٛز۔ یہِ چھُ علی، یہِ چھُ سون مولا۔ دَپان چھُ، مگر مؤمن، محب علی، پیروکار علی، تہٕ مگر خوف خدا آسی نہٕ۔ ژٕ روزکھ آرام سان، چون مولا روزِ صبح شام ودان، الہی العفو۔ مگر بہٕ روزٕ اطمینان، نہ حض، مےٚ کیٛاہ چھُ، بہٕ پَرٕ اَکہِ لَٹہِ نادِ علی، مےٚ تارَن پُلہِ صراطس تہِ، مےٚ چاوَن حوضِ کوثر پٮ۪ٹھٕ ترٛیش تہِ۔ یہِ چھُ سون اعتقاد، شفاعت چھُ سون اعتقاد۔ شافع محشر، شفیع المذنبین، یِم ہستی چھِ، اَتھ چھُنہٕ کٕہٕنۍ مسلہٕ، مگر شفاعتس چھِ شرائط۔ ییٚلہِ وۄنۍ پانہٕ آگہٕ روزِ اَتھ حسابس منٛز، یہِ چھُ دَپان، جناب، خدا چھُ ییٚمہِ عظمتُک مٲلِک، بہٕ حض چھُس أمِس اَمہِ حسابہٕ کھوژان، کم از کم تُہۍ 10% اَمہِ حسابُک خوف خدا تھٲیتو۔ اُمیدوار روٗزِو، مگر خوف خدا تہِ تھٲیِو۔ مومن سٕنٛز صفتٕے چھِ، مومن سٕنٛز صفتٕے چھِ یہِ کہِ مومن چھُنہٕ نہ فقط اُمیدوارٕے یوت آسان، نہ چھُس خوفٕے یوت آسان، بلکہِ خوف و رجاءس درمیان، خوف تہِ تہٕ رجا تہِ۔ عمل چھُ انجام دِوان، مگر خوف خدا تہِ چھُس آسان۔ اُمید ثواب تہِ چھُ تھاوان، خوف خدا تہِ چھُ تھاوان۔ بس یِمے چیٖز اگر أسۍ یِمن ایامن منٛز رٹو، کہِ امیر المؤمنینس پیٚیہِ واریاہ مصیبت وٕچھِنۍ۔ امیر المؤمنینس پیوٚو پننٮ۪ن بیعت کرن والٮ۪ن سۭتۍ جنگ کرُن۔ مخول کتھ چھنہٕ کینٛہہ، 4.5 ؤری آسن ترٛےٚ جنگ گژھان۔ جنگ جمل ہیوٗ عظیم جنگ یی واقع۔ مارقین، خوارج نیرن نٮ۪بر۔ تاریخ چھِ ونان عام انسان ٲسۍ نہٕ کینٛہہ، نماز پرن وٲلۍ، تلاوت کرن وٲلۍ، حافظ قرآن، تمام ظواہر دینی ٲسۍ بٔرِتھ، مگر أنٛدرٕ اوس نہٕ معرفتُک دروازٕ کھُلوونومُت، دِلہٕ سان اوسُکھ نہٕ علی قبوٗل کوٚرمُت، یہِ ولایت ٲسٕکھ نہٕ پننِس وجوٗدس منٛز وٲجمٕژ کِہیٖنۍ۔ نتیٖجہٕ کیٛاہ چھُ نیران؟ نتیٖجہٕ چھُ نیران، ییٚمہِ ساتہٕ یوٚتَن تام جوش و جذبہٕ چھُ، توٚتَن تام تہِ چھِ یِم لشکر امیر المومنینس۔ جوش و جذبہٕ چھُ ختم گژھان، حاجت پنٕنۍ چھِ ختم گژھان، یا علی سانہِ طرفہٕ ٲسۍ نَے سلام۔ دُنیٲوی مفاد چھُ ختم گژھان، یا علی سانہِ طرفہٕ سلام۔ دَپان مومن، ژٕ ترٛاو تہٕ پنٕنۍ نظر اکھ دسترخوان امیر المومنینس پٮ۪ٹھ۔ ژٕ تہِ ما تٔتی امیر المومنینس یاد کران ییٚتٮ۪ن پنُن مقصد چھُ؟ کیازِ یہِ وتھ ہا چھِ عظیٖم وتھ، مگر ترٛےٚ چیٖز چھِ امیر المومنین سٕنٛدِ زندگی منٛز یِوان لبنہٕ، ترٛےٚ عنصر۔ گۄڈٕنیُک یہِ کہِ اقتدار۔ اقتدار یعنی کیٛاہ؟ طاقت طلبی نہ، ارادے۔ مقام معظم رہبری فرماوان ترٛےٚ چیٖز، ترٛےٚ عنصر چھِ فرماوان۔ گۄڈٕنیُک یُس چیٖز چھُ یِوان اقتدار، یعنی کیٛاہ؟ ولو حالات کِتھ تہِ آسن، ولو گرِ تہِ یِمو بیٚہناونہٕ، محروٗم یِمو کرنہٕ، تمام چیٖز یِن کرنہٕ، مگر ارادٕ گژھِ نہٕ کمزور۔ با ارادٕ قوی چھُ یِوان میدان علمس منٛز تہٕ عملہِ منٛز، دۄنوٕنی چیٖزن منٛز چھُ برونٛہہ روزان۔ ولو وٕنکیٚس أسۍ محروٗم یِمو تھاونہٕ نامِ علی یس پٮ۪ٹھ، مختلف سبب بنان، أسۍ دپو جناب لہذا وۄنۍ نہ حض پرو نہٕ أسۍ کینٛہہ، وۄنۍ کرو نہٕ تعلیٖم حٲصِل کینٛہہ، کیازِ اتہِ نہ حض چھُنہٕ بٕتھِ دِوان نوکری، ییٚتٮ۪ن مےٚ ناو چھُ وٕچھان فلٲنۍ چیٖز، یہِ نہ حض چھُنہٕ کینٛہہ، لہذا بہٕ پرٕ نہٕ۔ دپان چھُ علی سٕنٛدۍ مانن والے، ژٕ چھُکھا یوٗتاہ جلدی ہار مانان؟ امیر المومنینس پیٚیہِ مصیبتن ہٕنٛدۍ پہاڑ برونٛہہ کنہِ، مگر علی روٗد پہاڑ سٕنٛدِ کھۄتہٕ محکم برونٛہہ کنہِ استاد۔ گۄڈٕنیُکُے چیٖز کیٛاہ گوٚو؟ ارادٕ روٗد کران۔ ہمیشہِ روٗد میدان عملس منٛز اسلامس دفاع کران، شریعت محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلمس دفاع۔ ارادٕ قوی سان روز، ولو قتل یِکھ کرنہٕ، ولو حق نِش یِکھ محروم تھاونہٕ۔ یُس أسۍ وٕنکیٚس افغانستانس منٛز وٕنکیٚس وٕچھان چھِ، وجہ کیٛاہ چھُ؟ کہِ ولایت امیر المؤمنین چھُ، ولو دشمن ونہِ، مگر یہِ چھُ پاے، یہِ کہِ ٲخر لمحاتن منٛز یِم دشمنان اہل بیت، سید الشہداء چھِ ونان، سید الشہداء یِمن خطاب کران، آیا تُہۍ چھِو نا مےٚ زانان بہٕ کُس چھُس؟ یا حسین، أسۍ چھِ زانان، دٮ۪د چھے فاطمہ زہرا علیہ السلام، بابہٕ چھُے امیر المؤمنین، بٔڈۍ باب چھُے رسول خدا، بس کیازِ چھِو مےٚ آمٕتۍ مارنہِ؟ کیازِ چھِو اتھ عظیم جنایتس منٛز گرفتار گژھان؟ اکوے جواب چھُ دِوان، بغض لأبیک، چٲنِس بابہٕ سٕنٛدِس بغضس۔ یہِ بغض چھُ آز تہِ پکان، یہِ پکہِ تہِ روزِ تہِ پکان۔ معصوم یِن مارنہٕ، نوجوان یِن مارنہٕ، مسجدن منٛز یِمو مارنہٕ، مگر دامن علی چھُنہٕ ترٛاوُن۔ یہِ چھُ پانہٕ امیر المومنین ہیٚچھناوان۔ میٲنۍ زندگی، 63 ؤری زندگی کُلن، 25 ؤری اتھ منٛز سخت تریٖن، پتہٕ تمہِ پتہٕ 4.5 ؤری تِم امہِ کھۄتہٕ سخت تریٖن مظلومیت۔ مگر دپان چھُ، ارادٕ ترٛوو نہٕ مےٚ کُنے جایہِ۔ وقت ووت توٚتن تام، پانے چھُ اورے یِوان وۄنۍ، جناب یا علی، وۄنۍ حض چھِ چٲنۍ ضروٗرت۔ یِمن 25 ؤرین تہِ، ییٚتٮ۪ن نہٕ کٲنٛسہِ عدالت میلان اوس، حق میلان اوس، ولو ایمان اوس نہٕ تھاوان امیر المؤمنینس پٮ۪ٹھ، مگر ییٚمہِ ساتہٕ باسان اوس، نہ، وۄنۍ حق میلہِ نہٕ کُنے جایہِ، گژھان کوٚت اوس؟ یِوان اوس دربار امیر المؤمنینس پٮ۪ٹھ۔ وۄنۍ یہِ عدالت ترٛاوکھ نہٕ ژٕ، ارادٕ ترٛاوکھ نہٕ ژٕ۔ ژےٚ مومنیٖنن پانہٕ ؤنۍ ارتباط چھُ، رشتہٕ دٲری چھِ، دوستی چھِ، امیُک معیار چھُ عدالت، امیُک معیار چھُ دیندٲری۔ ییٚمہِ ساتہٕ یہِ دیندٲری تہِ ختم، ژٕ تہِ روز وۄنۍ اتھ کُن، ژٕ روز امر بالمعروف و نہی از منکر کران۔ بہرحال، تُہۍ چھِو میانہِ کھۄتہٕ بہتر زانان، یِم صفت ٲس سانٮ۪ن مومنیٖنن منٛز، سانٮ۪ن بزرگانن منٛز۔ بہرحال، اسہِ میلیو نہٕ توفیق یِمن ہستین ہُنٛد سۭتۍ وۄتھُن بِہُن صحبتُک، مگر مرحوم آغا صٲبٕنۍ یہِ صفت چھُو تُہۍ آز سٲرٕے شیعہ قوم وٕنکیٚس یہِ ونان کہِ جناب آغا صٲب ٲسۍ توٚتن تام ہر کٲنٛسہِ سۭتۍ اصل پٲٹھۍ پکان، ولو ہر کانٛہہ بہتریٖن انسان اوس، سورُے کینٛہہ قربٲنی تہِ اوس دِوان، مگر یان یہِ شخص اوس باسان قریبی چھُ، أمۍ ہیٚژ عدالت ختم کرٕنۍ، یہِ تہِ اوس یِوان اتہِ دوٗر کرنہٕ۔ یعنی یہِ چھُ صفت امیر المؤمنین علیہ السلام۔ یہِ صفت گژھِ ہر مؤمنس منٛز آسٕنۍ۔ دوٚیِم یُس چیٖز چھُ فرماوان، دوٚیِم عنصر مظلومیت، سیرت امیر المؤمنین زندگی منٛز۔ مظلوم آو قرار دِنہٕ امیر المؤمنین، حقہٕ نِش محروم، مظلوم تریٖن، ییٚمِس أسۍ مظلوم اول عالم چھِ ونان۔ کیٛازِ؟ سۄ ہسا لۄکٕٹ کتھ چھنہٕ کینٛہہ، تاریخ چھُ بٔرِتھ۔ تاریخ کربلاہس ییٚمہِ ساتہٕ أسۍ نظر ترٛاوو، کانٛہہ تاریخ چھنہٕ لیکھان یوٚتن تام سید الشہداء امام حسین علیہ السلام حیاتس منٛز ٲسۍ، کانٛہہ دشمنو یزیدی آسہِ خیام امام حسینن کُن گوٚمُت، کٲنٛسہِ آسہِ خیمن نار۔ مگر علی سٕنٛز مظلومیت کیٛاہ چھِ؟ علی چھُ ریسمان کٔرِتھ، زہرا چھُ یِوان در و دیوارس درمیان۔ امہِ کھۄتہٕ کُس مظلوم آسہِ، یُس پننِس ناموسس، عزتس چھُ برونٛہہ کنہِ وٕچھان، زخمی گژھان، لتہٕ وسان۔ مگر امہِ پتہٕ چھُ ونان، ترٛیٚیِم چیٖز کیٛاہ چھُ؟ کامیٲبی۔ مظلومیتی، مگر امہِ پتہٕ چھُ کامیٲبی۔ امہِ پتہٕ چھُ طلوع کران حقُک آفتاب، یتھ أسۍ اُمیدوار چھِ۔ مگر عزادارو، آز چھُ یِہوٚے امیر المؤمنین وٕنکیٚس بسترِ شہادتس پٮ۪ٹھ۔ نہ شخص امیر المؤمنین، بلکہ دٔپِو عدالت چھِ وٕنکیٚس زخمی گٔمٕژ، شجاعت چھِ وٕنکیٚس زخمی، تقویٰ چھُ وٕنکیٚس زخمی، زہد علی چھُ وٕنکیٚس زخمی، بلکہ کائنات چھُ وٕنکیٚس زخمی۔ کیٛازِ؟ کائناتُک امام چھُ امیر المؤمنین۔ عزادار چھُ کائنات، نہ فقط انسان، نہ فقط مؤمن۔ کیٛازِ آو شہید کرنہٕ؟ کیٛازِ دَپان چھُ عدالت علی، عدالت، عدالت۔ ییٚمہِ ساتہٕ آز یہِ لعین اوٚنُکھ برونٛہہ کُن، اوٚنُکھ رٔٹِتھ ابن ملجم، اَمہِ پتہٕ چھُ امام حسن مجتبیٰ ونان، دوٚپمَس، اے لعین، کیٛازِ دیُتُتھ یہِ کٲم انجام؟ کیٛازِ؟ کیٛازِ گوٚکھ اتھ عظیٖم جنایتس منٛز گرفتار؟ آیا یہِ اوس یا چون بد امام؟ آیا امیر المؤمنینس ہیوٗ رہبر تہِ میلہِ ہا ژےٚ بیٚیہِ کُنہِ جایہِ؟ آیا امیر المؤمنینس ہیوٗ ہمدرد تہٕ مہربان امام میلہِ ہا؟ ژےٚ ژھُنتھن یہِ قتل کٔرِتھ۔ ییٚمہِ پتہٕ برونٛہہ کُن چھُ یِوان نزدِ امیر المؤمنین اننہٕ۔ امیر المؤمنین تہِ چھُس یِہوٚے سوال کران، اے ابن ملجم، کیٛازِ ترٛووتھن یہِ ضرب؟ کیٛازِ وازنٲوتھن حضرت زینب علیہ السلام؟ کیٛازِ رنجنووتھن رسول خدا صلی اللہ علیہ وآلہ وسلم؟ کیٛازِ رنجنٲوتھن آز فاطمہ زہرا علیہ السلام؟ کیٛازِ رنجنووتھن حسن مجتبیٰ؟ کیٛازِ رنجنووتھن آز مظلوم کربلا، ییٚمِس وُنہِ کربلاہُک سُہ عصرِ عاشورہ وٕچھنَے چھُ؟ کیٛازِ رنجنووتھن؟ آیا بہٕ اوسَے نہٕ ژےٚ صحیح امام؟ آیا مےٚ کٔر نا چٲنِس حقس منٛز عدالت؟ دپان خاموش لعین، کلہٕ چھُن بۄن کُن تھوٚومُت۔ مگر عزادارو، ییٚمہِ ساتہٕ کُنہِ جایہِ أسۍ دُنیاہَس منٛز بٮ۪مارا آسان، زخمی آسان، أسۍ کیٛاہ کران؟ دپان فلٲنۍ رشتہٕ دار چھُ آز بٮ۪مٲرِ ہٕنٛدِس ہسپتالس منٛز چھُ، بسترس پٮ۪ٹھ چھُ، امہِ پتہٕ چھُس گژھان عیادتس، امہِ پتہٕ چھُس گژھان خبرِ۔ ژھریو اتھو چھُنہٕ گژھان مگر کینٛہہ۔ روایات ٲسۍ ونان مستحب چھُ، ییٚمہِ ساتہٕ عیادت ٲسِو بٮ۪مارس کران، ژھرِو اتھو ٲسۍزیو نہٕ گژھان کِہیٖنۍ، بلکہِ کینٛہہ تحفہٕ ہدیہِ ٲسۍزیو نِوان سۭتۍ۔ مگر دپان آز دۄہس ٲسۍ اصحاب امیر المؤمنین یِوان، دوستدار امیر المؤمنین یِوان، دخل باب کران، اتھ دروازس پٮ۪ٹھ بیہوان، امہِ پتہٕ أتی نالہٕ ژھٹان، کیازِ زانان ٲسۍ وۄنۍ یِہوٚے شب چھُ باقٕے، امہِ پتہٕ أسۍ یتیٖم گژھو۔ زانان ٲسۍ وۄنۍ کُس مشکل کشٲیی کرِ، زانان ٲسۍ وۄنۍ کٔمِس سٕنٛدِس دربارس پٮ۪ٹھ گژھو، دپوس یا علی، اسہِ ٲس فلٲنۍ مشکل، اسہِ کر مشکل حل۔ دپان أتی ڈیڈِ پٮ۪ٹھ ٲسۍ آز دۄہس بِہِتھ۔ امام حسن مجتبیٰ نیران، دوٚپمَس، مولا چھُ ونان پننٮ۪ن پننٮ۪ن گرن گٔژھِو، آرام ہیٚیِو۔ تاریخ ونان اسبق نامی اکھ دوستدارا۔ امام حسن مجتبیٰ ونان، مےٚ تھوٚو دروازٕ دِتھ، واپس ژاس، مگر اتہِ وٕچھُم بیٚیہِ ودنٕچ آواز گژھان۔ مےٚ وٕچھ بیٚیہِ ودنٕچ آوازا گژھان، بیٚیہِ درٛاس نٮ۪بر۔ دوٚپمَس، اسبق، ژٕ گوکھ نا؟ فرمانِ مولا چھُے پننِس گرس گژھ۔ دوٚپنس، یا امام، یا حسن مجتبیٰ، بہٕ نیرٕ ہا، مگر کۄٹھٮ۪ن چھُم نہٕ ہوش کِہیٖنۍ، بہٕ وۄتھٕ ہا تھوٚد۔ مےٚ چھُ زانوو جواب دیُتمُت۔ اکہِ لٹہِ وٕچھِ ہا دیٖدار علی مرتضیٰ کرٕ ہا۔ امام حسن مجتبیٰ واپس اسان، بابا اسبق چھُ سٮ۪ٹھاہ التماس کران۔ دپان، اذن چھُس میلان، اندر چھُ اژان۔ اتہِ کتھ حالتس منٛز چھُ پننِس مولاہس وٕچھان؟ دپان، ڈوٚکھ دِتھ چھُ وٕچھان مولا امیر المومنین علیہ السلام۔ ریشے مبارکس خوٗنُک خضاب دِتھ چھُ امیر المومنین آز شٔنگِتھ۔ مگر کِتھ کٔنۍ چھُ وٕچھان؟ اتٮ۪ن چھُ وٕچھان اکھ زرد رُمالا چھُس سرِ مبارکس گٔنڈِتھ۔ امہِ پتہٕ تاب چھُس نہٕ روزان کِہیٖنۍ۔ امہِ پتہٕ چھُ بڑِ نالہٕ ژھٹان اتٮ۪ن، یا علی، اسہِ کس تراوکھ یا علی؟ یا علی، أسۍ گژھو یتیٖم یا علی۔ ییٚمہِ ساتہٕ مُشکِلہ آسہِ یِوان، مُہِمہ آسہِ یِوان، أسۍ کوٚت گژھو وۄنۍ یا علی؟ دپان صبر چھِس کرناوان۔ مگر دوستدارو، أسۍ تہِ چھِنہ آمٕتۍ آز، مگر پانے آے نہٕ۔ أسۍ کیٛاہ مٲنۍ؟ دوٚپُس، مولا، ژےٚ أنِتھ نا، ژےٚ ما دیُتُتھ گرِ قرار بیٚہنُک؟ 19 شب آو، اَسہِ تہِ روو آرام، بلکہِ ییٚمہِ ساتہٕ ماہِ رمضانُک ژٔنٛدٕر وٕچھ، اَسہِ روو تَنے آرام۔ کیٛازِ وۄنۍ ٲسۍ دۄہ گٔنٛزراوان، 19 شب کر واتہِ، کایناتس زلزلہٕ یِیہِ۔ جناب زینب ودِ زار زار۔ مولا، أسۍ ما آے پانے، ژےٚ أنِتھ گرو کٔڑِتھ، ژےٚ ہنی محبتن دیُت نہٕ قرار گرِ بیہنس، مگر اسہِ چھُے نہٕ ہدیہ کِہیٖنۍ آمُت۔ أسۍ گژھو عیادتس، مگر اتھٕ چھِ خٲلی عزادارو۔ امام حسن مجتبیٰ ہس گژھو تسلی دِنہِ، سید شہداء ہس گژھو تسلی دِنہِ، یِم وٕنکیٚس زار زار ودان۔ دوٚپُس، مولا، ہدیہ چھُنہٕ کِہیٖنۍ، اتھٕ خٲلی چھِ آمٕتۍ، بس اکوے ہدیہ چھُ، سُہ چھُ یِمن أچھن ہُنٛد اوٚش، یُس چٲنِس غمس منٛز ہارو۔ آز چھُنہ شب قدر، أسۍ ودو پننٮ۪ن تقدیٖراتن، دپو، خدایا، اسہِ گژھن بہتریٖن مقدرات، بس سورُے کینٛہہ گژھن۔ آز منٛگزیوس یُتُے یوت چیٖز، خدایہِ کینٛہہ آسی تھاوُن، مال آسی سٲنِس تقدیٖرس منٛز تھاوُن، تھٲیزِ، غم چھُنہٕ کینٛہہ۔ اولاد آسنے تھاوٕنۍ، تھٲیزن کینٛہہ، مسلہٕ چھُنہٕ کِہیٖنۍ، مالِ دُنیا آسہِ نہٕ، مگر اکوے چیٖز تھٲیزِ سٲنِس تقدیٖرس منٛز ضروٗر۔ سُہ گوٚو غمِ حسین، غمِ اہلِ بیت، تھٲیزن سانہِ تقدیٖرِ منٛز نٮ۪بر کینٛہہ۔ یہِ محبت اہلِ بیتس منٛز اوٚش ہارُن، یہِ گژھِ نہٕ سانہِ تقدیٖرِ منٛز نٮ۪بر یُن کینٛہہ۔ دوٚپُس، مولا، أسۍ آے، ہدیہ چھُنہٕ کِہیٖنۍ، بس یِم اوٚش قطرٕ چھِ ہٮ۪تھ آمٕتۍ۔ یِم اوٚش ہارو، وٕنکیٚس ہارو، آز شبس منٛز ہارو، پگاہ چون شبِ جنازٕ وٕچھِتھ ہارو، حسنینن ہٕنٛز یتیٖمی وٕچھِتھ ہارو، جناب زینب سٕنٛز اسیٖری وٕچھِتھ ہارو۔ مولا، چون شُرُت روزدار ذبح وٕچھان وٕچھان ہارو، چون علمدار فراتس پٮ۪ٹھ ڈولان وٕچھِتھ ہارو۔ مولا، چون تریشہِ ہوٚت امام حسین، تریشہِ ہوٚتُے از قفا جدا وٕچھِتھ ہارو۔ مولا، چٲنۍ اسیٖر شرٲبۍ سٕنٛدِس دربارس منٛز اسیٖر گٔژھِتھ، زنجیٖر کٔرِتھ، تِم حالت وٕچھِتھ ہارو اوٚش۔ بس یِہوٚے ہدیہ چھُے مولا۔ ؤلِو گژھو دربارِ امیر المومنینس پٮ۪ٹھ۔ دس نقد دِمو اتٮ۪ن یِمن اصحابن سۭتۍ، یِم نہٕ آز تھوٚد ؤتھۍ امہِ دروازٕ نِش کِہیٖنۍ۔ کیٛازِ زانان چھُ امیر المومنین چھُ کینٛہن لحظاتن ہُنٛد مہمان۔ شیرِ خدا چھُ آز شبس منٛز ییٚمہِ دُنیا نیرن وول۔ مگر أتی چھُ کیٛاہ کران؟ وا اماما صدا دِوان، وا علی صدا دِوان۔ أسۍ تہِ گژھو یِمے نالہٕ فریاد ہٮ۪تھ۔ أسۍ تہِ دپوس، یا علی، اسہِ ییٚمہِ ساتہٕ بوٗز شبِ ضربت بوٗز، چٲنۍ ضربت لٔجی، زخمی چھُکھ وٕنکیٚس، أسۍ تہِ چھِ صدا دِوان، وا اماما، وا علیا۔ اجرکم علی اللہ، اجرکم علی اللہ۔ مگر قبرِ گژھنہٕ برونٛہہ، عیادت گژھنہٕ برونٛہہ، یہِ تھٲیزیو یاد، یہِ چھُ سُہ مولا ییٚمِس نہٕ اکوے ضرب وٕنکیٚس فرقِ نازنیٖنس چھُ کینٛہہ، بلکہِ یہِ چھُ سُہ مولا، یہِ چھُ سُہ مظلوم مولا، ییٚمہِ دروازُک نار تہِ چھُ پیوٚمُت وٕچھُن۔ امہِ پتہٕ ریسمان کٔرِتھ آو مسجد منٛز نِنہٕ۔ امہِ پتہٕ سلمان ونان، یان مسجد کُن أمِس امیر المومنینس ٲسۍ پکناوان، غُلہٕ زنجیٖر کٔرِتھ ٲسِس پکناوان۔ مےٚ وٕچھ أتھۍ آنس منٛز پٔتۍ کِنۍ فاطمہ زہرا لاران، دپان، اے مسلمانو، اگر نَے علی مرتضیٰ ہس زنجیٖر کھُلٲیِو، اے مسلمانو، اگر نَے میٲنِس مولا ہس یلہٕ ترٲیوُن، واللہ بہٕ کرٕ مو پریشان ییٚتی۔ دپان، مسلمانو مون نہٕ کِہیٖنۍ۔ امیر المومنین چھُ توتہِ غُلہٕ زنجیٖر کٔرِتھ، یا علی بیعت کرکھٕ کِنہٕ کِہیٖنۍ؟ دپان، جناب زہرا گٔے لاچار، أمِس توٚگ نہٕ وۄنۍ وٕچھُن کِہیٖنۍ۔ بہٕ کِتھ کٔنۍ کرناون پنُن مولا، پنُن آغا آزاد؟ ادٕ کیٛاہ کوٚرُن؟ دپان گٔے روضہ رسولس پٮ۪ٹھ۔ امہِ پتہٕ کوٚرُن وداع، یا رسول اللہ، میانہِ بابہٕ، وٕچھان چھُکھ آز چانہِ کورِ کُس حال چھُ آمُت؟ یا رسول اللہ، وۄنۍ کٔژ دۄہ گٔے ییٚمہِ دُنیا درٛامتہِ میانہِ بابہٕ؟ وٕچھ پنُن بوے چھُے آز ریسمان کٔرِتھ مسجد منٛز علی۔ دپان قبرِ رسولس آو زلزلہٕ، امیر المومنینس توٚر فکرِ، دوٚپنس، سلمان جلدی گژھکھ نا جناب زہراہس نِش۔ دوٚپنس، مولا کیٛاہ کر؟ دوٚپُس، جناب زہراہس دپ، دوٚپُس، مولا چھُے حکم دِوان، یہِ نہٕ نفریٖن کرکھ، یہِ نہٕ بد دعا کرکھ۔ دپان سلمان، بہٕ گوس جلدی جلدی دوران۔ دوٚپمس، میٲنۍ پاچھا بٲے، مولا امیر المومنین چھُ حکم دِوان، یہِ نہٕ بد دعا کٔرِو یتھ اُمتس، یہِ نہٕ بد دعا کٔرِو یتھ اُمتس۔ یہِ اوس اکھ مظلومیت علی۔ بیٛاکھ مظلومیت کتٮ۪ن پیٚیہِ؟ ییٚمہِ ساتہٕ صاحبِ عزادارو، خاندارو، بیٛاکھ مظلومیتٕچ راتھ ٲس امیر المومنینس تمہِ ساتہٕ، ییٚمہِ ساتہٕ جناب زہران رخصت کوٚر ییٚمہِ دُنیا، زخمی حالتس منٛز درٛاے۔ مگر اسہِ چھُنہ قانوٗنِ دُنیا، ییٚمہِ ساتہٕ کانٛہہ نیران، سٲری یِوان، أڑۍ وۄتھان غسل دِوان أمِس میتس، أڑۍ تسلی دِوان تعزی دارن، تعزی دار نہٕ پنٕنۍ کٕہٕنۍ کٲم کران۔ مگر امیر المومنین چھُ سون مولا سُہ مظلوم، ییٚمِس تنہا پیوٚو اتھ رٲژ ہٕنٛدِ اندھیری منٛز غسل دیُن اتھ زخمی بدنس۔ مگر ییٚتٮ۪ن تلقین چھُ امیر المومنین وۄنۍ کران، یا حسن و حسین، وارٕ وارٕ ؤدِو، مدیٖنہٕ کٮ۪ن لُکن گژھِ نہٕ خبر واتٕنۍ کینٛہہ۔ اے فضہ، وارٕ وارٕ واد، زینب و کلثوم، وارٕ وارٕ ؤدِو۔ مگر ییٚمہِ ساتہٕ غسل دِوان دِوان چھُ، اکہِ لٹہِ سون مولا، اکہِ لٹہِ دیوارس ڈوٚکھ چھُ دِوان، امہِ پتہٕ بڑِ نالہٕ چھُ ژھٹان۔ بڑِ بڑِ چھُ نالہٕ ژھٹان۔ فضہ عرض کران، مولا، تُہۍ ہے اسہِ صبرٕچ تلقین کران مولا، مگر وۄنۍ کیٛازِ چھُو پانہٕ بڑِ بڑِ ودان؟ دوٚپنس، فضہ، پاے چھے نا کُس عظیم ظلما چھُ گوٚمُت؟ یوٗتاہ کال گوٚو جناب زہراہس بٮ۪مار، مےٚ ٲس نہٕ پاے یوٗتاہ زخمِ پہلو چھُ جناب زہراہس آمُت۔ مگر ییٚمہِ ساتہٕ وٕنکیٚس غسلہٕ وِزِ دستِ مُبارک اتھ زخمٕچ جایہِ ووتُم، اوے روٗدُم نہٕ تاب زہرا۔ یہِ اوس سُے مظلوم علی چھُ وٕنکیٚس بسترِ شہادتس پٮ۪ٹھ۔ زہرا چھس نہٕ موجود کِہیٖنۍ۔ کیٛازِ زہرا ٲس مشکل کشا، سٲنِس مشکل کشاہس۔ کیٛازِ ییٚمہِ ساتہٕ اَسہِ مشکل یِوان، أسۍ دِوان ناد یا علی، پننِس مولاہس پُکاران۔ مگر دپان مولاہس ییٚمہِ ساتہٕ مشکل اوس یِوان، نیٚبرٕ اوس سختی وٕچھان، ظُلم وٕچھان، گرٕ اوس اژان جناب زہرا، سُہ تہِ اوس باوان، دپان امیر المومنین، مےٚ اوس گژھان بوج ہلکہٕ، مےٚ ٲسۍ ژلان غم تہٕ مصیبت جناب زہرا سُنٛد روے نازنین وٕچھِتھ۔ مگر جناب زہرا ما چھُ وۄنۍ موجود؟ علی کٔمِس وَنہِ مصیبت؟ امہِ پتہٕ چھُ علی کیٛاہ کران سون میون مولا؟ دوٚپُس، مولا، اگر أسۍ آسو، أسۍ بوزہو یہِ مصیبت، دِل و جانہٕ بوزہو۔ مگر مولا کوٚت گژھان؟ نخلستانن منٛز گژھان، چاہن منٛز گژھان، امہِ پتہٕ مصیبت پنٕنۍ ونان، پنُن بوج ہلکہٕ کران۔ یِہوٚے علی چھُ آز بسترِ شہادتس پٮ۪ٹھ۔ أسۍ تہِ گژھوس عیادتس۔ دوٚپُس، مولا، دستہِ خٲلی، دستہِ خٲلی چھِ۔ فقط یِم اوٚش قطرٕ ہٮ۪تھ چھِ آمٕتۍ۔ یِم اوٚش ہارو، یِہوٚے چھُے سانہِ طرفہٕ ہدیہِ، یِہوٚے چھُے ہدیہِ سانہِ طرفہٕ، یِہوٚے چھُے مرہم انشاءاللہ یِمن زخمن، یُس زخمِ فرقہِ نازنیٖنس آے۔ مگر ییٚمہِ ساتہٕ ڈیڈِ پٮ۪ٹھ واتو، اَتہِ چھُ امام حسن مجتبیٰ علیہ السلام۔ دوٚپُس، یا امام حسن مجتبیٰ، اَسہِ تہِ نِکھٕ پننِس بابہٕ سٕنٛدِس عیادتس۔ اَسہِ تہِ دِکھٕ اجازت، أسۍ تہِ اَژو، أسۍ وٕچھون زخمی حالتس منٛز مولا، أسۍ وٕچھون عمامہٕ روٚستُے مولا۔ شاید امام حسن مجتبیٰ ونہِ، دوستدارو، آمُت چھُو عیادتس، دوستدارو، آمُت چھُو عیادتس، مگر اگر اجازت دِمو، برداشت کٔرِوا امیر المومنین خوٗنُک حساب وٕچھِتھ وٕچھُن؟ وٕچھوُنا زخمی حالتس منٛز امیر المومنین؟ صبح پٮ۪ٹھ شام تام یِم آے، تِم ہا گٔے سٲری بے ہوش، تِمن گٔے نہٕ حالت امیر المومنین برداشت۔ مگر تُہۍ ہیٚکِوٕ وٕچھِتھ زخمی حالتس منٛز امیر المومنین؟ دوٚپُس، مولا، أسۍ کرو اکوے دیٖدار، مگر اگر نہٕ برداشت کرو نہٕ، اَسہِ چھُ پوٗرٕ اُمید، زخمی حالتس منٛز کرو نہٕ برداشت۔ اَسہِ چھُنا انشاءاللہ اُمید، ییٚمہِ ساتہٕ وقتِ احتضار آسہِ، یہِ مولا واتہِ شاندس پٮ۪ٹھ انشاءاللہ۔ ییٚمہِ ساتہٕ قبرِ ہٕنٛز گۄڈٕنِچ راتھ آسہِ، انشاءاللہ اسہِ سارنٕے کرِ نصیب زیارت امیر المومنین۔ دپس مولا، مگر اکوے التماس چھُ، یہِ نہٕ تمہِ ساتہٕ اسہِ زخمی حالتس منٛز یِیِو استقبالس۔ کیازِ أسۍ مرو تمہِ ساتہٕ بیٚیہِ اکہِ لٹہِ، اگر تُہُنٛد فرقِ نازنین زخمی وٕچھو، تۄہہِ سُہ زخم وٕچھو نہٕ بحال آمُت۔ آ عزادارو، دپان از دۄہس منٛز امیر المومنینس یِوان، امام حسن مجتبیٰ اکہِ سایڈٕ بیہوان، سید الشہداء بیٚیہِ سایڈٕ بیہوان، جناب زینب بیٚیہِ سایڈٕ یِوان۔ دپان طبیب آو، طبیبن دِژ نظرا، دوٚپنس، یا علی، زخم چھُ واریاہ سنگین، زہرن چھُ اثر کوٚرمُت۔ یا علی، اگر وصیت کرٕنۍ چھو، وصیت کر، کیازِ ییٚمہِ ضربہٕ وۄنۍ تُہۍ بٔچِو نہٕ کینٛہہ، یا علی۔ دپان امیر المومنین لٲج وصیت کرنہِ، مختلف وصیت لاجن۔ امام حسن مجتبیٰ حض چھُ کران وصیت، میانہِ فرزند حسن، صبر کٔرزِ، کیازِ ژےٚ چھُے مےٚ پتہٕ مصیبت واریاہ وٕچھِنۍ، اے حسن۔ دپان امام حسن مجتبیٰ، أتھۍ حالس منٛز میون بابہٕ گوٚو بے ہوش، بہٕ چھُس زار زار ودان، اکھ اوٚش قطرٕ پیوٚو محاسن مبارک امیر المومنین علیہ الصلوۃ والسلامس۔ دپان امیر المومنین آو ہوشس منٛز، امہِ پتہٕ چھُ نظرا دِوان پننِس امام حسن مجتبیٰ ہس۔ اتہِ کیٛاہ وٕچھُن امام حسن مجتبیٰ ہس؟ چشمان مبارک ودان ودان زخمی گٔمژٕ۔ شاید اوے ودان، بابا، وُنہِ متہٕ نیر تہٕ میانہِ بابہٕ، مےٚ چھُ وُنہِ زہرٕ پیالہٕ چنَے بابا، میٲنِس جنازس چھُ تیٖر باران گژھنَے بابا، مےٚ کُس یی تمہِ ساتہٕ شاندس پٮ۪ٹھ بابا؟ دپان بیٚیہِ طرفہٕ چھُ حسین کربلا ودان، بابہٕ، وُنہِ متہٕ نیر تہٕ بابہٕ، مےٚ چھُنا کربلا واتُن بابا، مےٚ تریشہِ ہوٚتُے ذبح کرن بابا، مےٚ کُس واتی تمہِ ساتہٕ شاندس پٮ۪ٹھ؟ اے سانہِ بابہٕ، وُنہِ متہٕ مر تہٕ۔ دپان امام حسن مجتبیٰ چھُ ژھۄپہٕ کرناوان۔ دپان طبیبن ووٚننکھ، اکھ چیٖزا کٔرِو، از دۄہس شیٖر أنِو، یہِ دِیِو امیر المومنین علیہ الصلوۃ والسلامس۔ أمِس چھُ دوا از شیٖر۔ دپان کوفہٕ کٮ۪ن یتیٖمن گٔے خبر، طبیبن چھُ امیر المومنینس شیٖر تھوٚومُت۔ دپان منٛزٕ گوٚو دۄکُل بابا بیٚیہِ۔ امام حسن مجتبیٰ آو دروازس پٮ۪ٹھ۔ اتہِ کیٛاہ چھُ وٕچھان عزادارو؟ لۄکٕٹۍ لۄکٕٹۍ معصوٗم بچہٕ، دۄدٕ پیالہٕ ہے ہے آمٕتۍ امیر المومنینس۔ دوٚپنکھ امام حسن مجتبیٰ ہن، کیٛاہ دلیٖلا؟ دوٚپنس، مولا، اسہِ بوٗز طبیبن چھُ سٲنِس مولاہس شیٖر تھوٚومُت۔ أسۍ چمو نہٕ آز شیٖر کینٛہہ، أسۍ دِمو پنُن حصہٕ آز امیر المومنینس۔ دپان امام حسن مجتبیٰ آو اندر، دوٚپنس، بابا، یِم لۄکٕٹۍ لۄکٕٹۍ معصوٗم بچہٕ چھِ آمٕتۍ۔ دوٚپنس، میانہِ فرزند حسن، زانان چھُکھٕ یِم کم چھِ؟ دوٚپنس، یِم چھِ تِم یتیٖم بچہٕ کوفٕکۍ، یِمن بہٕ ہر شبہٕ اوسُس گژھان، کھیاوان چاوان اوسُس۔ دوٚپُس، سلام ٲسۍ نے امیر المومنین اتھ یتیٖم سرپرستی کرنس۔ سلام ٲسۍ نے اتھ ہمدردی یا امیر المومنین۔ کانٛہہ یتیٖما اوسا نہ فاقے تھاوان، مگر یا امیر المومنین، کربلا دیٖزِہا پننٮ۪ن یتیٖمن نظرا۔ کِتھ کٔنۍ I تریشہِ ہوٚتُے روزدار مر۔ یا امیر المومنین، زندانِ شامس دیٖزِہا اکھ نظرا۔ تِم معصوٗم کِتھ کٔنۍ آیہِ تریشہِ ہوٚتُے ذبح کرنہٕ مارنہٕ۔ تِم کِتھ کٔنۍ موٗدی تتھ شام سٕنٛدِس زندانس منٛز۔ آ عزادارو، دپان وصیت چھُ کران، مگر ییٚتٮ۪ن وصیت چھُ امیر المومنین کران، امام حسین برونٛہہ کُن یِوان آز دۄہس منٛز، حسن مجتبیٰ یِوان، یِمن صبرٕچ تلقیٖن کران، مگر یان جناب زینب چھُ برونٛہہ کُن یِوان۔ تُہۍ چھِو سٲری کورِ مٲلۍ، ییٚمہِ ساتہٕ آز سحر ہٮ۪تھ یِیو نا پنٕنۍ کوٗر گرس منٛز، افطار وِزِ پنٕنۍ کوٗر یِیو برونٛہہ کُن، دٔپۍزیو، یہِ کوٗر آیہِ، مگر أمِس چھُ اُمید، میٲنِس بابس زخمی چھُنہٕ گژھُن کینٛہہ، میون بابہٕ چھُ سلامت، مگر سلام زینب صبوٗرس پٮ۪ٹھ، ییٚمِس زینب یِوان چھُ برونٛہہ کُن، مگر زانان چھُ بابہٕ چھُ نیرن وول، بابہٕ چھُ ییٚمہِ دُنیا نیرن وول۔ دپان وصیت چھُ کران، شاید ما آسٮ۪س یِمو ووٚنمُت، سانہِ بابہٕ، اسہِ حض چھِ وُنہِ مُہِم وٕچھِنۍ واریاہ۔ بابا، ژٕ چھُکھ نا مُشکِل کُشا، ژٕ آکھ نا انبیاء اوصیاہن بکار، سٲنِس مُہِمس یِکھٕ بکار۔ دوٚپمُت ما آسنس، میانہِ حسن مجتبیٰ، ژےٚ ییٚمہِ ساتہٕ زہرٕ پیالہٕ دِنَے، تیٖران اتھ جنازس تیٖر باران کرنَے، بہٕ یِمَے چٲنِس مُشکِلس بکار، بہٕ یِمَے بکار، مےٚ کتہِ یی آرام سۄرگس منٛز، مےٚ کتہِ یی آرام جنتس منٛز؟ یہِ چھُم اَکوے ضرب یُس وٕنکٮ۪س پیوٚو، مگر مےٚ پیٚن واریاہ ضرب روحس۔ گاہے پیوٚم کربلا واتُن، گاہے پیٚیم کوفہٕ بازار واتُن، گاہے پیٚیم شام واتُن۔ امام حسینن آسٮ۪س عرض کوٚرمُت، بابا، مےٚ چھُنہ زیادٕ مُہِم بکار، بابا، مےٚ چھُنہ زیادٕ مُہِمٕے بکار۔ مےٚ آسی سۭتۍ ابوالفضل العباس، سُہ پیٚیم فراتس پٮ۪ٹھ بابا، مےٚ یی کۄچھِ منٛز علی اصغر مارنہٕ بابا۔ بابا، مگر زٕ مُہِم آسے مےٚ واریاہ سخت بابا۔ میانہِ فرزند، کم مُہِم؟ بابا، ییٚمہِ ساتہٕ مےٚ علی اکبر قتل گاہہِ منٛز صدا دی، السلام علیک یا ابتا، بابا، مےٚ آسی تمہِ ساتہٕ بینٲیی رٲومٕژ۔ بابا، مےٚ یی زِ تتھ مُہِمس بکار، کیازِ مےٚ آسی زانوُن ہوش روومُت۔ میانہِ فرزند، بہٕ واتے روزِ عاشورہ، ییٚمہِ ساتہٕ تشنہٕ کام یِہم ذبح کرنہٕ، بہٕ آسے شاندس پٮ۪ٹھ خاک برسر کٔرِتھ لیل کران، بہٕ آسے حسینا حسینا کران۔ آ عزادارو، شاید جناب زینب تہِ آسہِ برونٛہہ کُن آمٕژ۔ بابا، نیرکھ ییٚمہِ دُنیا، آز شبُک مہمان چھُکھ، مگر بابہٕ، قضائے الہیس نِش چھُ تسلیٖم۔ بابا، مگر وُنہِ متہٕ نیٖر زہنہٕ بابا، کیازِ بہٕ چھَس نا شیرِ خۄداے سٕنٛز کوٗر بابا۔ بابا، ژٕ تھاوتھس بہٕ وٕنکٮ۪س جناب عباسس حوالہٕ، امام حسینس حوالہٕ، مگر بابہٕ، تمہِ ساتہٕ کُس یی مےٚ مُہِمس بکار؟ ییٚمہِ ساتہٕ عباس علمدار فراتس پٮ۪ٹھ لارٕ ترٛایم، ییٚمہِ ساتہٕ امام حسین کتٮ۪ن ترٛایم لارٕ؟ قتل گاہ کِس رنِرس منٛز لارٕ ترٛایم۔ بابا، مےٚ کیٛاہ سُہ یی تمہِ ساتہٕ؟ دوٚپنس، کوٗر، ژٕ مہ بامبر، بہٕ آسے ہر مُہِمس بکار یِوان۔ آ عزیزو، کمہِ ساتہٕ پیٚیہِ جناب زینبس لاچٲری؟ کمہِ ساتہٕ آس مُہِمس بکار؟ امیر المومنین ووت کربلا، خاک برسر کٔرِتھ ووت کربلا۔ مگر اکہِ ساتہٕ آو تِتھ کٔنۍ، ییٚتٮ۪ن جناب زینب وۄنۍ لاچار چھُ۔ جناب زینبس کٕہٕنۍ چھُنہٕ، مگر کُس چھُ سوائے بیمارِ کربلا نہٕ کٕہٕنۍ۔ یِم بیٖبہٕ ہٮ۪تھ ژلان، اَکہِ خیمہٕ منٛز نیران، بیٚیِس خیمس اژان۔ دپان شیخ راوی ونان، دپان مےٚ وٕچھ اکھ بیٖبا أکِس خیمس منٛز گاہے اندر اژان، گاہے نٮ۪بر نیران۔ مےٚ دوٚپ، خدایا، أمِس بیٖبہِ کیٛاہ مانہِ دُنیا چھُ اتھ خیمس منٛز، یہِ چھَنہٕ نٮ۪بر نیران کِہیٖنۍ۔ دپان نزدیٖک گوٚژھس، دوٚپمس، بیٖب، سٲری بیٖبے ژلان نار وٕچھِتھ، ژٕ کونہٕ ژلان؟ دوٚپنم، کیٛاہ ونے شیخ، یہِ ہا چھُم وقتُک امام بیمار، امام أنٛدرٕ خیمس منٛز، یِہوٚے چھُسن بچاوان۔ دپان سٲری معصوٗمن یِن شامِ غریبس منٛز جمع کٔرِتھ، مگر سٲری چھِ گُزاران۔ اُمہِ کلثومس ونان، بیٚنہِ دِ، ژٕ کرکھ نا سٲری معصوٗم جمع، یِم تھاووکھ أکسٕے جایہِ، وۄنۍ ما چھُ خیمہٕ کِہیٖنۍ۔ وۄنۍ ما چھُ حضرت عباس کِہیٖنۍ، سُہ دِیہِ سایبان راتس۔ وۄنۍ ما چھُ امام حسین کِہیٖنۍ۔ دپان اتہِ وٕچھُکھ سٲری چھِ، مگر امام حسینہِ لۄکٕٹ معصوٗم کوٗر چھنہٕ کِہیٖنۍ۔ دوٚپنس، کلثوم، اُمہِ کلثوم، ژٕ روز ییٚتی، مےٚ چھِ پَے امام حسینٕنۍ کوٗر کتہِ چھِ، امام حسینُن امانت کتہِ چھُ۔ دپان جناب زینب درٛاے، کوٚت کُن درٛاے؟ سرِ راہ درٛاے اتھ قتل گاہس کُن۔ اتہِ کیٛاہ چھِ کران؟ شاید ڈۄکیمٕژ ٲس امہِ ساتہٕ حضرت زینب۔ مگر کِتھ کٔنۍ چھُ نیران؟ شاید عصا آسن تُلمُت، کمر خم گوٚمُت، زینب نیران۔ اتے شاید فریاد دِوان نجف کُن، بابا، وٕنکٮ۪س یِہم نا مُہِمس بکار بابا۔ شاید یِہوٚے وقت اوس، بابا، مےٚ چھُنہٕ وٕنکٮ۪س کٕہٕنۍ۔ اتہِ وٕچھُن اکھ سوارا یِوان، شاید سوار وٕچھُن اتی یِوان، اتہِ وٕچھُن سوار نزدیٖک گژھان۔ شاید ووٚننس، بابہٕ، میانہِ سوارٕ، ژٕ کوٚت پکان؟ میون سورُے سرمایہِ چھُ وٕنکٮ۪س قتل گاہس منٛز ڈولان۔ مےٚ بوے فوج وٕنکٮ۪س سورُے ڈولان۔ مےٚ سۄ رِدا سۄ تہِ نِمٕژ۔ اسہِ چھُے نہٕ کِہیٖنۍ مالِ دُنیا۔ ژٕ کیٛاہ نِنہِ چھُکھ وۄنۍ آمُت؟ مےٚ چھُے نہٕ بٮ۪مارس ورٲے کٕہٕنۍ۔ دپان یُتھُے نزدیٖک نزدیٖک ووت گژھان، دوٚپنس، مےٚ چھُے گوشوار تہِ ژھیٚنِتھ، مےٚ چھُے بٲے سُنٛد امانت روومُت، مےٚ چھُے سُے ژھانٛڈُن۔ دپان ییٚمہِ ساتہٕ سوار نزدیٖک گوٚو، بوٗزِتھ ہیٚکِو یہِ کُس اوس ووتمُت عزادارو، أزیُک شہیٖد اوس ووتمُت کربلا۔ دپان سوارن تُل نقاب تھوٚد، دوٚپنس، زینب، زینب پرزناوتھس نا زینب۔ بہٕ چھُسے مُشکِل کُشا بابا آمُت مُشکِلس ہمرٲہی کرنہِ۔ زینب پرزناوتھس نا زینب۔ بہٕ آسے دِلاسہٕ دِنہِ زینب۔ زینب بہٕ آسے تسلی دِنہِ بٲے دُکھس۔ زینب بہٕ آسے۔ خۄدا زانہِ حال جناب زینب سُنٛد۔ ییٚمہِ ساتہٕ زینبن آسہِ وُچھمُت، یہِ چھُ میون بابہٕ، صدا ما آسن دیُتمُت، بابا، وٕنکٮ۪س آو مےٚ یتھ مُہِمس بکار بابا، بہٕ چھسے بے رِدا بابا۔ لعنت اللہ۔ سایہِ وٕچھان، سوارس وٕچھان، ٹھہرے۔ چھُے قسم، ژٕ چھُکھ۔ الله عليك يا أبا عبد الله، صلى الله عليك يا شهيدا يا مظلوما يا غريبا. خداوندا بحق امیر المؤمنین، خداوندا بحق محمد و آل محمد سٲنۍ ادنیٰ تعزیہ دٲری تھٲوزِ قبول۔ خداوندا بحق محمد و آل محمد یِمو التماس دعا ووٚنمُت نام بنام حاجات کر روا۔ خداوندا حاضرینن ہٕنٛدۍ حاجات کر روا، ملتمسینن ہٕنٛدۍ حاجات کر روا، ناظرینن ہٕنٛدۍ حاجات کر روا۔ خصوصاً کینٛہو بیمار دارو چھُ التماس دعا کوٚرمُت، تِمن بیمارن بخش شفا۔ خداوندا بحق محمد و آل محمد، بحق امیر المؤمنین، خدایا، اسہِ نیٖزِ ییٚمہِ دُنیا با توبہٕ با ایمان، عزتُک موت کٔرزِ عطا، چارِ قبر کٔرزِ آسان، سکرات الموت کٔرزِ آسان، در دنیا زیارت امیر المؤمنین کٔرزِ نصیب، آخرتس منٛز شفاعت امیر المؤمنین کٔرزِ نصیب۔ خدایا، یِم ایام واتنٲوزِ بہ صحیح سلامت۔ خداوندا، سالِ آیندٕ واتنٲوزِ تمام مومن مومناتن، دوستداران اہل بیتن یِمن ایامن پٮ۪ٹھ بہ صحیح سلامت۔ خداوندا، سانٮ۪ن امواتن، یِم ییٚمہِ دُنیا درٛاے، یِمن مجالسن منٛز ٲسۍ آسان، تمامن کر مغفرت عطا، تِہنٛد روح کر مسرور، تِہنٛد قبر کر پُر نور۔ خداوندا، امام زمان سُنٛد ظہور کر نزدیک۔ خداوندا، اسہِ کر محبت امام زمان عطا، معرفت امام زمان کر عطا، منتظران امام زمانن منٛز کٔرزِ محشور۔ خداوندا، صاحب زراعتن زراعتس برکت، صاحب تجارتن تجارتس برکت۔ خداوندا، بحق مشکل کشا امیر المؤمنین علیہ الصلوۃ والسلام، رحمت باران کر عطا، رحمت باران کر عطا۔ خداوندا، بحق امیر المؤمنین علیہ الصلوۃ والسلام، یِم سانہِ قومٕکۍ جوان بے روزگار، تِمن کر باعزت روزگار عطا۔ خداوندا، یِمن روزگار، تِمن کر رزقس منٛز وسعت عطا۔ خداوندا، یِم صاحب اولاد، تِمن تھاوُکھ اولاد سلامت۔ خداوندا، یِم بے اولاد، تِمن کر اولاد صالح عطا۔ خداوندا، یِم یتھ مجلس منٛز خصوصاً یِمن ایامن منٛز ذکر علی کرنے، اگر تِمن منٛز کانٛہہ بے اولاد، تٔمِس کر بواسطہ بصدقہ امیر المؤمنین علیہ السلام اولاد صالح عطا، بیمارن بخش شفا، مریضن کر مداوا، رحمت کر فراوان، بہشت کر روزی، سانٮ۪ن اموات گذشتگانن کر مغفرت، بحرمت الفاتحة مع الصلوات۔